یِتھے پٲٹھۍ چھِ سۄ، مگر سۄ زکوٰۃ وٲجبہ چھِ غیر ساداتن ہٕنٛز، سۄ ہٮ۪کن صرف غیر ساداتٕے یٲتۍ رٔٹِتھ، مگر اگر ساداتن پٮ۪ٹھ زکوٰۃ وٲجب گژھِ، سۄ ہٮ۪کن غیر سادات تہِ تمہِ نِش استفادٕ کٔرِتھ تہٕ سادات تہِ ہٮ۪کن استفادٕ کٔرِتھ۔ ولی غیر ساداتن ہٕنٛز زکوٰۃ ہٮ۪کو نہٕ سانہِ فقہٕ موٗجوٗب ساداتن دِتھ کینٛہہ، سۄ چھےٚ حرام تِہنٛدِ باپتھ۔ یہِ کوٚر یوتانٮ۪تھ مفصل بحث روزن تہِ تہٕ زکٲژ ہُنٛد بحث تہِ، تمہِ پتہٕ اوس زکوٰۃ فطرہ تہِ، الحمدللہ، یُس تۄہہِ یَوٕ ادا کوٚروٕ۔ وۄنۍ چھُ اَمِکُے اکھ شاخ یتھ أسۍ خُمُس چھِ ونان۔ تہٕ خداوند کریٖمن چھُ یہِ دستارخوان سانہِ باپتھ تھوٚومُت۔ اگر تۄہہِ یاد آسہِ، ماہِ مبارک رمضانس منٛز تہِ اوس اَمے قرآنکُے بحث چلان۔ قرآنن ووٚن، "شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان۔" اتھ ماہِ مبارک رمضان، یُس زن رحمت تہٕ برکت تہٕ مغفرت سۭتۍ ولنہٕ اوس آمُت، تتھ منٛز اوس خداوند کریٖمن اسہِ دعوت دیُتمُت، اسہِ اوس یہِ دعوت قبوٗل کوٚرمُت۔ مگر اتھ دعوتس سۭتۍ دِژ تٔمۍ بیٛاکھ ڈٲلۍ، یتھ أسۍ چھِ ونان قرآن مجید۔ ییٚمہِ قرآن مجید باپتھ تمیُک فلسفہٕ تہِ کوٚر خداین پٲنۍ پانے اتھ آیہِ کریٖمس منٛز بیان۔ سورہ بقرٕچہِ 185مہِ آیہِ باپتھ فرموو، "شهر رمضان الذي أنزل فيه القرآن۔" خدایا کیازِ کوٚرُتھ نٲزِل؟ "هدى للناس"، لُکن ہٕنٛدِ ہدایتہٕ باپتھ۔ "وبينات من الهدى"، یِہنٛدِ باپتھ ہاوِم روشن وتہٕ۔ کِتھ پٲٹھۍ ہٮ۪کن یِم میٲنِس رحمتس تہٕ برکتس نزدیٖک وٲتِتھ؟ کِتھ پٲٹھۍ ہٮ۪کن یِم میٲنِس مغفرتس تام وٲتِتھ؟ کیازِ اتھ کتابہِ گژھِ آسُن مفسر، گژھن آسٕنۍ مفسر بنٲوِن اہلِ بیت اطہار علیہم۔ یِتھ پٲٹھۍ ووٚنُکھ، "اقیموا الصلاۃ"، اسہِ چھیی نہٕ پتہ نماز کیٛاہ گٔے، نماز کِتھ پٲٹھۍ پرو۔ یا "وآتوا الزکاۃ"، اسہِ چھیی نہٕ پتہ زکوٰۃ کتھ کتھ چیٖزس پٮ۪ٹھ چھِ وٲجِب۔ خدا صٲبن ؤنۍ کُلی کتھ، مگر یہِ کوٚرُن سورُے پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ بیان۔ زکوٰۃ کمن چیٖزن پٮ۪ٹھ چھِ، تمیُک مفسر دِژٕن امیر المومنین علی ابن ابی طالب اہلِ بیت اطہارن۔ دوٚپُکھ، "اچھا، تۄہہِ چھےٚ ذمہٕ دٲری، یِمن روٗزِو یہِ بیان کران۔" یہِ خُمُس چھُنہٕ صرف سٲنسٕے یوت زمانس منٛز، بلکہِ اتھ چھِ تٲریٖخ، یہِ خُمُس کتہِ پٮ۪ٹھ آو تہٕ کمن چیٖزن پٮ۪ٹھ کوٚر خداوند کریٖمن۔ حالانکہ یۄس یہِ آیہِ کریم تُہنٛدِس خدمتس منٛز تلاوت کٔرٕم، خداوند کریم چھُ ونان، "واعلموا"، اے لُکو، زٲنِو، زٲنِو، "انما غنمتم من شيء"، یہِ کینٛژھا تۄہہِ مالِ غنیمت آسیو، "فان للہ خمسہ"، تمہِ منٛز کٔڑِو پوٗنٛژِم حصہٕ، مالِ غنیمت منٛز کٔڑِو پوٗنٛژِم حصہٕ۔ کمہِ باپتھ؟ للرسول، پیغمبر اکرم صلی اللہ علیہ وسلم، وذی القربیٰ، بیٚیہِ کٔمۍ سٕنٛدِ باپتھ؟ ذی القربان ہٕنٛدِ باپتھ۔ اکھ حصہٕ چھُ خدا صٲبُن، بیٛاکھ حصہٕ چھُ پیغمبر صٲبُن، بیٛاکھ حصہٕ چھُ تِہنٛدٮ۪ن ذوی القربان ہُنٛد۔ تِمو ذوی القربا منٛز چھِ یتیٖم، مسکیٖن تہٕ وابن السبیل۔ گوٚو، اتھ چھِ ترٛےٚ حصہٕ گژھان۔ مالِ امامس چھِ، خُمسس چھِ گژھان شےٚ حصہٕ، ترٛےٚ حصہٕ چھِس گژھان مالِ امام، ترٛےٚ حصہٕ چھِس گژھان مالِ سادات۔ مالِ سادات ترٛٮ۪ن حصن ہٕنٛز کیٹگری چھِ، اکھ حصہٕ چھُ اتھ منٛز خدا صٲبُن، اکھ حصہٕ چھُ رسول اللہ صلی اللہ علیہ وسلم، اکھ حصہٕ چھُ اہلِ بیت اطہار علیہم۔ اتھ چھِ، یِمن ترٛٮ۪ن حصن چھِ ونان مالِ امام۔ ترٛےٚ حصہٕ چھِ اتھ بیٚیہِ ساداتس گژھان، اکھ چھُ غریٖب، مسکیٖن تہٕ وابن السبیل۔ یِمن ترٛٮ۪ن ہٕنٛدِ باپتھ چھُ گژھان مالِ سادات۔ گوٚو، ترٛےٚ چھِ مالِ امامس تہِ شریٖک، مالِ ساداتس تہِ چھِ ترٛےٚ شریٖک۔ مالِ امام خدا صٲبُن مال، رسول اللہ صلی اللہ علیہ وسلم مال تہٕ اہلِ بیتن ہُنٛد مال۔ یہِ چھُ اصلی مالِ امامِ زمان، یِمن ترٛیٚشوٕنی ہُنٛد مٲلِک چھُ امام وٕنکیٚنس۔ مگر امام چھُ پردے غیبس منٛز، أمۍ سُنٛد وکیٖل چھُ وٕنکیٚنس آسان، ییٚمِس أسۍ ونان چھِ مجتہد۔ یہِ مالِ امام چھُ پٮ۪وان تٔمِس جنابس اتھِ دیُن۔ تٔمِس چھُ قانوٗن دیُتمُت اہلِ بیت اطہارو، یہِ کمن کمن مدن پٮ۪ٹھ ہٮ۪ککھ ژٕ خرٕچ، سُہ چھُ تِمنٕے مدن پٮ۪ٹھ خرٕچ کران۔ سۄ چھےٚ تٔمِس ذمہٕ دٲری، کیازِ سُہ چھُ نُمایندٕ۔ نُمایندس چھُ قانوٗن دیُتمُت قرآنہٕ مُطابق اہلِ بیت اطہارو، سُہ چھُ اَمے قرآنہٕ مُطابق، یِم زن مُفسِرِ قرآن چھِ، تِمو مُفسِرِ قرآنو چھِ اَمِچ، یہِ ہسا یہِ، مُشخص کٔرمٕژ، یہِ مالِ امام کتھ کتھ جایہِ گژھِ صرف، تمہِ نٮ۪بر ہٮ۪کو نہٕ یہِ صرف۔ سۄ چھےٚ تِمن ذمہٕ دٲری۔ پتہٕ ووٚنُن مالِ سادات۔ مالِ سادات باپتھ تہِ چھُ خداوندِ کریٖمن اورے دیُتمُت، دوٚپُن، اکھ گژھِ آسُن فقیٖر، بیٚیہِ گژھِ آسُن مسکیٖن، بیٚیہِ گژھِ آسُن وابن السبیل۔ یِمن ترٛٮ۪ن لگہِ، یِمو ترٛیٚیو نٮ۪بر لگہِ۔ اگر کٲنٛسہِ ؤریِچ خرچی سیدس آسہِ آسان، سُہ آسہِ گرٕ اصٕل پٲٹھۍ پکناوان، ؤریِچ خرچی، سُہ ہیٚکہِ نہٕ مالِ سادات رٔٹِتھ کینٛہہ۔ جٲیِز چھُس، اگر رٹہِ، گۄناہ چھُ کران۔ کیازِ سُہ چھُ یتیٖمن ہُنٛد مال کھٮ۪وان، سُہ چھُ مسکیٖنن ہُنٛد مال کھٮ۪وان، سُہ چھُ وابن السبیلن ہُنٛد غٲصِب بنان۔ کیازِ اتھ چھِ پنٕنۍ پنٕنۍ ذمہٕ دٲری۔ یہِ چھُ فقیٖر، فقیٖر کُس گوٚو؟ ییٚمِس نہٕ ؤریِچ خرچی آسہِ، ییٚمِس نہٕ، سٮ۪ٹھاہ کوٗشِش آسہِ بندے خۄدا کران، مگر تمہِ پتہٕ آسہِ نہٕ پوشان کِہیٖنۍ، تٔمِس ہٮ۪کو مالِ سادات دِتھ۔ مگر تتھ تہِ چھِ از لیکھان مراجع، انشاءاللہ تہِ کرو مسٲیلن منٛز بیان۔ تتھ تہِ چھِ لیکھان، تتھ تہِ گژھِ آسُن یا مجتہد سُنٛد اجازت، نتہٕ ییٚمۍ تٔمِس آسہِ اجازت نامہٕ دیُتمُت۔ اتھ چھِ وکالت نامہٕ آسان باضٲبطہٕ۔ یِتھ پٲٹھۍ تٲریٖخی لحاظ ونہٕ بہٕ، وکیٖل کۭتیاہ ٲسۍ در زمانہِ امام موسیٰ کاظم تہِ، در زمانہِ امام رضا تہِ، در زمانہِ امام حسن عسکری علیہ السلام تہِ۔ تِمن وکلاہن اوس اہلِ بیتو اجازت دیُتمُت تہٕ تِم ٲسۍ پتہٕ تِمنٕے جاین صرف کران، ییٚتٮ۪تھ امام تِمن علیہ السلام اوس فرماوان۔ تِم ٲسۍ باضٲبطہٕ وکیٖل، وکیٖلن ہٕنٛدِ ذٔریعہٕ اوس پتہٕ سُہ صرف گژھان، کُس کتٮ۪تھ گژھِ۔ یِتھ پٲٹھۍ تُہۍ بوزان تہِ چھِو، اکثر چھِ توتہِ بوزان، کٔہمہِ بٔہمِس امامس ٲسۍ ژور نٲیِب۔ ژورو نٲیِبو کِتھ پٲٹھۍ ٲسۍ تِم پننہِ پننہِ جایہِ کھڑا۔ اگر انشاءاللہ قسمتس اوس، تٲریٖخی لحاظ کرو بیان۔ گوٚو اکھ بحث۔ فرماوان، "ان کنتم آمنتم"، خۄدا صٲب شرط کران، دَپان، فرماوان، خُمس چھِ تِمے لوٗکھ کران، یِتھ پٲٹھۍ زکوٰۃ چھِ تِمے لوٗکھ کران، یِمو زن ایمان چھُ اوٚنمُت، یِمو ٲخرتس پٮ۪ٹھ چھُ ایمان، یِم تہِ خۄدا صٲب یتھ آیہِ کریٖمس منٛز تہِ ونان، "ان کنتم آمنتم باللہ"۔ اگر تۄہہِ خۄدایس پٮ۪ٹھ چھُو ایمان اوٚنمُت، تیٚلہِ کٔڑِو پننہِ مالُک پوٗنٛژِم حصہٕ۔ خۄدا صٲبس تہِ دِیِو پنُن حصہٕ، رسول اللہ صلی اللہ علیہ وسلم تہِ دِیِو پنُن حصہٕ، تہٕ اہلِ بیتن تہِ دِیِو پنُن حصہٕ۔ تمہِ پتہٕ دِیِو فقیٖرن تہِ تہٕ مسکیٖنن تہِ تہٕ وابن السبیلن، تِمن تہِ روٗزِو پنُن حصہٕ دِوان، پوٗنٛژِم حصہٕ۔ بہرحال، "وما انزلنا علی عبدنا یوم الفرقان"۔ مےٚ چھُ پننِس ٹٲٹھِس حبیٖبس، پننِس بندس پٮ۪ٹھ یہِ قرآن کوٚرمُت نٲزِل تمہِ دۄہ، ییٚمہِ ساتہٕ جنگِ بدر، ہاں، جنگِ بدر لوٚگ، تمے دۄہ چھِ مےٚ یہِ آیہِ نٲزِل کٔرمٕژ۔ جنگِ بدرُک دۄہ چھِ مےٚ آیہِ نٲزِل کٔرمٕژ۔ کیازِ؟ امہِ ساتہٕ گوٚو حقس تہٕ بٲطلس آو تمیٖز دِنہٕ۔ یوم التقى الجمعان، ییٚمہِ ساتہٕ یورٕ ٲسۍ خۄدا پرست، یورٕ ٲسۍ خۄدا صٲبٕنۍ ٹٲٹھۍ بندٕ، ہورٕ ٲسۍ دُشمنانِ پیغمبر، دُشمنانِ اسلام۔ ییٚمہِ ساتہٕ یہِ گوٚو، اَمے ساتہٕ، "واللہ علی کل شیء قدیر"۔ خۄداوندِ کریٖم چھُ پرٛٮ۪تھ چیٖزس پٮ۪ٹھ قۄدرت تھاوان۔ توے ووٚنُن ییٚتٮ۪تھ غنیمتم۔ اتھ غنیمتمس چھِ مُختٔلِف معنی کٔرمٕتۍ صاحبِ کتابو۔ لغتس منٛز چھِ ونان غنم بمعنی فٲیدٕ، لغتی معنی چھُ۔ یُس تہِ مالس کانٛہہ حٲصِل چھُ یِوان، مالس فٲیدٕ چھُ یِوان، اتھ چھِ ونان غنیمت۔ ہاں؟ ما غنمتم۔ امیُک مصداق چھُ عربی زبٲنۍ منٛز چھِ ونان، "والغنم الفوز بالشیء"۔ عربیس منٛز ونان غنم، یُس چیٖزس اضٲفی کینٛہہ ہُرِ، تتھ چھِ ونان غنم۔ من غیر مشقت، تتھ منٛز چھنہٕ زیادٕ محنت پٮ۪وان کینٛہہ، تتھ چھِ ونان غنم۔ فرماوان اتھ غنیمتس گاہے چھُ یہِ بیٚیِس جایہِ ونان کتاب تاج العروس، یہِ تہِ چھےٚ لغتٕچی کتاب۔ اتھ ونان "والغنم الفوز بالشیء بلا مشقت"۔ یہِ ہسا چھُ کُنہِ مالس، چیٖزس ہُران کانٛہہ چیٖز، مشقت، تتھ منٛز چھنہٕ زیادٕ محنت پٮ۪وان کرٕنۍ کِہیٖنۍ، محنتہٕ روٚستُے چھُ سُہ حٲصِل گژھان۔ مفسرینو چھُ مشقتس کوٚرمُت یِتھ پٲٹھۍ تفسیٖر، یہِ نہٕ مشقت دٔپِو تُہۍ گرِ بِہتھٕے بنہِ اتہِ پانے، سۄ چھنہٕ کتھا کینٛہہ۔ مشقتس چھُ مفسرو کوٚرمُت تفسیٖر، فرمومُت، مشقتُک معنی چھُ وسیع۔ قرطبی چھُ از اہل سنت برادری ہُنٛد عٲلِم، یہِ چھُ پننِس تفسیٖرس منٛز لیکھان، "الغنیمۃ فی اللغۃ ما ینالہ رجل یسعی"۔ غنیمتُک معنی چھُ از لحاظ لغت، یہِ چھُ مطلق چیٖزن پٮ۪ٹھ، یہِ کینٛژھا چیٖزن ہُرِ، تتھ چھِ ونان مالِ غنیمت۔ مگر انسان یوٚتام نہٕ تلاش تہٕ کوٗشش کرِ، توٚتام چھُنہٕ یہِ مال ہُران کینٛہہ۔ أمۍ سٕنٛز نظر چھِ یِہے۔ یہِ دپان، نہ، اتھ چھِ کوٗشش کرٕنۍ، محنت کرٕنۍ، ادٕ چھُ پرٛٮ۪تھ کُنہِ چیٖزس خۄداوندِ کریٖم فٲیدٕ دِوان۔ کیازِ ہٕٹہٕ مٕٹہٕ دپو أسۍ تالو وسان ٹنٛگ، سۄ چھنہٕ کتھ کینٛہہ۔ اتھ چھِ پانہٕ محنت کرٕنۍ، اتھ چھُ وۄتھُن، پتہٕ چھُ برکت کران پروردگارِ عالم۔ یہِ چھُ اکھ بحث۔ فخر الدین رازی رضوان اللہ تعالیٰ چھُ یِتھ پٲٹھۍ کران، فرماوان، "الغنم الفوز بالشیء"۔ غنم ہسا گوٚو یُس زن کُنہِ چیٖزس ہُرٮ۪ر گژھِ پٲنۍ پانے۔ اتھ ہسا چھِ ونان، یہِ چھُ فخر الدین رازی رضوان اللہ تعالیٰ سُنٛد۔ ابو موسیٰ تفسیر روح المعانی البیانس منٛز چھُ فرماوان، "غنم فی الاصل من الغنم بمعنی ربا"۔ فرماوان، غنیمت ہسا گوٚو یُس زن أسۍ سوٗد چھِ ونان، دوٚیمٮ۪ن لفظن منٛز، اکھ گوٚو فٲیدٕ، بیٛاکھ گوٚو سوٗد۔ اتھ ہسا چھِ کُلن ونان، سوٗد ؤنۍتوس یا فٲیدٕ ؤنۍتوس، اتھ چھِ ونان غنیمت۔ بعضیو چھُ علامہ طباطبایی رضوان اللہ تعالیٰ، یُس زن سانہِ بڑیو فقہاو منٛز چھُ، مفسر قرآن، ییٚمۍ سُنٛد المیزان چھُ، أمۍ چھُ اتھ کوٚرمُت یِتھ پٲٹھۍ تفسیر: الغنم والغنیمة إصابة الفائدة من جهة تجارته أو عمله أو حرب ينطبق بحسب مورد منزل الآية على غنيمة الحرب۔ فرماوان، غنم حض چھِ ونان تتھ، یہِ کینٛژھا انسانس تجارت کٔرِتھ، ییٚلہِ تجارت کرِ یا کانٛہہ کٲم تہِ انجام چھُ دِوان یا جنگ چھُ کران، یہِ ہسا چھُ تمامن چیٖزن پٮ۪ٹھ یہِ غنیمت صادق یِوان۔ جنگس منٛز اگر کفارن سۭتۍ أسۍ جنگ کرو، یہِ تِمن پتہٕ مال منال چھُ تتٮ۪تھ پٮ۪وان، تتھ تہِ چھِ ونان غنیمت۔ اگر ژٕ تجارتس منٛز اتھ فٲیدٕ چھُکھ تُلان، تتھ تہِ چھِ ونان غنیمت۔ اگر ژٕ کانٛہہ عمل چھُکھ کران، موٚزوٗرۍ چھُکھ کران، ژےٚ چھُے کانٛہہ فٲیدٕ واتان، تتھ تہِ چھِ ونان غنیمت۔ أمۍ چھُ ووٚنمُت، مطلقاً چھِ پرٛٮ۪تھ کُنہِ فٲیدس غنیمت ونان۔ یہِ چھُ علامہ مجلسی، علامہ طباطبایی رضوان اللہ تعالیٰ دپان، اگر أسۍ جہاد دی حکم امام یا پیغمبر یا امام دی حکم، کفارن سۭتۍ کٔرِو جہاد، پتہٕ گٔژھِو تُہۍ کامیاب، یہِ کینٛژھا تِمن تتہِ مال منال پیٚیہِ، تتھ تہِ چھِ ونان غنیمت۔ مگر تتھ چھُ شرط، یا گژھِ پیغمبر ونُن، نتہٕ گژھِ امام علیہ السلام، نتہٕ گژھِ نٲیبِ امام علیہ السلام، نتہٕ گژھو أسۍ پٲنۍ پانے جنگ کرنہِ، أسۍ کرو لوٗٹھ، سۄ چھنہٕ اسلامن دِژمٕژ اسہِ اجازت۔ سُہ چھُ مصلحت زانان، اسہِ کیازِ چھُ کرُن تِمن سۭتۍ جنگ۔ ییٚلہِ تِم جنگ ٹھوسن، پتہٕ چھُ پٮ۪وان دفاع کرُن۔ حالانکہ کُنہِ ساتہٕ چھُ جہادُک حکم تہِ میلان، سُہ چھُ امام یا نٲیِب امام بہتر زانان سانہِ کھۄتہٕ۔ یہِ چھُ اکھ نظر۔ وۄنۍ یُس زن أسۍ وٕچھان چھِ رٮ۪وایتی لحاظ، یہِ گوٚو قرآن کہِ لحاظ۔ رٮ۪وایتن ہٕنٛدِ لحاظ کیٛاہ سا گوٚو؟ گۄڈٕنیُک خُمس کڑن وول چھُ حضرت ابراہیم خلیل الرحمان علیہ، صلوات پیغمبر محمد۔ عجل فرج۔ سکونی چھُ اصحاب امام جعفر صادق علیہ السلام۔ أمۍ کوٚر سوال امام صادق علیہ السلام، مولا، مےٚ ؤنۍ تو، گۄڈٕنیُک خُمس کڑن وول کُس چھُ؟ امام صادق چھُس فرمان، اول من اخرج الخمس ابراہیم علیہ السلام۔ گۄڈٕنیُک کائناتس منٛز خُمس کڑن وول چھُ حضرت ابراہیم خلیل الرحمان۔ تٔمۍ ہسا کوٚڑ گۄڈٕنیُک خُمس۔ دوٚیِم کٔمۍ کوٚڑ؟ حضرت عبدالمطلبن علیہ السلامن۔ حضرت عبدالمطلبن اسلام پھہلنہٕ برونٛہہ، وُنہِ اوس پیغمبر زٮ۪نے، تمہِ برونٛہہ اوس حضرت عبدالمطلب علیہ السلام یہِ خُمس ادا کران۔ کینٛہہ سنت ٲسۍ حضرت عبدالمطلب علیہ السلام سٕنٛدۍ، یِم زن شریعتن یِمن سنتن تایید کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم بفرمان پروردگار عالم، دوٚپنس، یِم چھِ بٔڑۍ بابٕنۍ سنت، یِم کرُکھ شریعتس منٛز دٲخل، یِم چھِ بہتریٖن سنت۔ تِم چھِ پانٛژھ سنت یہِ زن روایتن منٛز چھِ نظرِ گژھان۔ رسول خدا صلی اللہ علیہ وآلہ وسلم کٔر روایت، امیر المومنینس کٔرٕن وصیت، دوٚپنس، یا علی، عبدالمطلب بٔڑۍ بابٕنۍ پانٛژھ سنت دیُت خداوند کریمن اسہِ اجازت، تِم کٔرِو دین اسلامس منٛز دٲخل، تِم چھِ بہتریٖن سنت۔ عرض کوٚرُن، مولا، تِم کم چھِ؟ امیر المومنینن کوٚر عرض، یا رسول اللہ صلی اللہ، لوٚگ یہِ حض میون دٮ۪د باب فدا، تِم کم پانٛژھ سنت چھِ؟ دوٚپنکھ، گۄڈٕنیُک سنت چھُ، یۄس بب سٕنٛز ہمسر چھِ آسان، یعنی کٲشِر پٲٹھۍ ؤنۍ تو وورٕ موج۔ موج یا وورٕ موج چھےٚ یہِ گۄڈٕنیتھٕے حرام۔ وورٕ موج یۄس زن چھِ، یۄس نہٕ ژٕ زاکھ کینٛہہ، مگر ببن چٲنۍ کوٚر تس سۭتۍ عقد۔ دوٚپنس، یہِ لیکھ، یہِ چھےٚ مٲلِس پٮ۪ٹھ، بچس پٮ۪ٹھ حرام، یہِ ہیٚکہِ نہٕ بچہِ پتہٕ أمِس سۭتۍ خانٛدر کٔرِتھ۔ یہِ چھُ سنت حضرت عبدالمطلب۔ یہِ کوٚر خدایَن درج کتھ منٛز؟ شریعت۔ یہِ اوس در زمان حضرت عبدالمطلب یہِ سنت۔ یہِ سنت آو پتہٕ اسلامس منٛز وٲرد کرنہٕ۔ اگر ببن کٔر دوٚیِم زنانہٕ، پتہٕ دپہِ ہے گوٚبُر، بہٕ کرٕ تٔمِس سۭتۍ عقد، سُہ ہیٚکہِ نہٕ کٔرِتھ، کیازِ سۄ چھِ تٔمِس موج، سۄ چھِ تٔمِس پٮ۪ٹھ حرام، سُہ ہیٚکہِ نہٕ کٔرِتھ۔ اگر وۄنۍ نۄش، مثلاً، ببن کٔر، لڑکس کٔرٕن کورِ ہنا، پتہٕ دیُت، مگر یِمو اوس نزدیٖکی کٔرٕن، پتہٕ دیُت أمۍ لڑکن أمِس طلاق۔ آیا بب ہیٚکیٛاہ پتہٕ أمِس سۭتۍ؟ نہ، یہِ تہِ چھُ أمِس پٮ۪ٹھ حرام۔ یہِ تہِ چھُ أمِس پٮ۪ٹھ حرام۔ یِتھ پٲٹھۍ بب سٕنٛز زنانہٕ چھےٚ گوٚبرس پٮ۪ٹھ حرام، یِتھے پٲٹھۍ چھےٚ گوٚبرٕ سٕنٛز زنان تہِ ببس پٮ۪ٹھ۔ یِم چھِ آسان محرم بنان چھِ، اتھ چھِ ونان محرم۔ ہاں، اگر وُنہِ عقد آسہِ، عقدٕے یوت آسٮ۪کھ پوٚرمُت، ولی نزدیٖکی آسٮ۪کھ نہٕ کٔرمٕژ، طلاق گوٚو پتہٕ، تتھ چھُنہٕ مُشکل کینٛہہ۔ مگر ییٚمہِ ساتہٕ نزدیٖکی گٔیہِ، مۄکلے کتھٕے، کیازِ یِم بنن پتہٕ حرام۔ یہِ چھےٚ موج أمِس بنان، تمہِ موٗجوٗبن چھُ بڑٕ دِقت کرٕنۍ۔ یہِ چھُ شریعت جناب رسول خدا صلی اللہ علیہ وسلمس منٛز آمٕژ، یۄس باب سٕنٛز شریٖک حیات آسہِ، سۄ چھےٚ گوٚبرس پٮ۪ٹھ حرام۔ دوٚیِم سنت کیٛاہ چھُ؟ یِم تِم معدنیات چھِ، مثلاً نُنہٕ کان، مثلِ سۄنہٕ کان، مثلِ رۄپہٕ کان، مثلِ مِس، مِس چھِ سا وَنان؟ مِس چھِ سا کان۔ مثلِ مثلاً کٔرۍتو تِلہٕ کان۔ یِمن چھِ وَنان معدنیات۔ فرماوان یِمن تمامن معدنیاتن اوس حضرت عبدالمطلب خُمُس ادا کران۔ اگر فیروزٕچ کان نیرے، رۄپٕچ کان نیرے، سۄنٕچ کان نیرے، نُنٕچ کان نیرے، یِمن تمامن اوس دِوان بطورِ خُمُس صدقس منٛز۔ دپان اوس، یہِ گوٚو صدقہٕ، أتھۍ صدقس آو ناو تھاونہٕ خُمُس۔ یہِ اوس حضرت ابو، یہِ تہِ دوٚپ خداوندِ کریٖمن پیغمبرس، اے میانہِ ٹاٹھہِ حبیٖب، یہِ تہِ کر پننِس دیٖنِ اسلامس منٛز رٲیِج، یِمن معدنیاتن پٮ۪ٹھ ٲسِو خُمُس ادا کران۔ یہِ چھِ سنت بٔڈِ باب سُنٛد، یہِ سنت چھِ واریاہ اصل۔ ترٛیٚیِم سنت کیٛاہ چھُ؟ ترٛیٚیِم سنت چھُ سقایت الحاج، حٲجیَن ترٛیش دِنۍ۔ 8مہِ ذی الحجہ چھِ کھسان عرفات۔ تمام حٲجی، تتھ چھِ ونان روزِ ترویہ، آب چھکنُک دۄہ۔ کیازِ تِمن دۄہن اوس نہٕ آب آسان مکس منٛز۔ پتہٕ اوس حضرت عبدالمطلب، تٔمِس اوس اکوے گوٚبُر توٚتام۔ پتہٕ کوٚرُن نذر، دوٚپُن، خدایا، کیازِ یہِ اوسُکھ یہِ ہسا یہِ کرٛوٗر کوٚرمُت بنٛد، اتھ ٲسِکھ تمام بُت لگٲومٕتۍ، کنہِ لگاومٕژ، ژھۄٹھ لگومُت، آبٕچ ٲس پتہٕ کٔمی۔ پتہٕ اوس یہِ کھنان، پتہٕ دیُتُن اکہِ ساتہٕ اتھ زمزم کِس کریٖلِس سۭتۍ ڈوٚکھ۔ دوٚپُن، خدایا، اگر ژٕ مےٚ 11 اولاد عطا کرکھ، اکھ کرن بہٕ تمہِ منٛز قربان، ژےٚ سۭتۍ گوٚو وعدٕ۔ کیازِ مےٚ آسہٕ ہن لگان یِمن حٲجیَن ترٛیش ویش دِنَس، بہٕ چھُس کُنُے زوٚن، بہٕ چھُس نہٕ پوشان کِہیٖنۍ۔ خدا صٲبن سوٗزِس پتہٕ۔ پتہٕ کٔر کٲم، ییٚمہِ ساتہٕ 11 اولاد دِتِس خداین، پتہٕ دوٚپنکھ، "ہے پُترو، مےٚ حظ چھُ نذر کوٚرمُت، اکھ چھُ تۄہہِ منٛز قربان کرُن۔" دوٚپہس، "ٹھیٖک چھُ۔" پتہٕ ترٛایَکھ چیٖرِتھ، تتہِ درٛاے حضرت عبداللہس، پٲغمبر صٲبنِس بابہٕ صٲبس۔ آسان گٔیہِ سخت پریشٲنی، وۄنۍ کیٛاہ کرو؟ یپٲرۍ اوس أمِس منٛز نوٗرِ جنابِ رسولِ خدا صلی اللہ علیہ وسلم۔ صلواتہ پٔرِو بر محمد و آلِ اللہم صل و آلِ۔ سارسٕے عربس اوس یہِ ٹوٹھ۔ عبداللہ اوس، حضرت عبداللہ سارسٕے عربس ٹوٹھ۔ ییٚلہِ عربہٕ کیو لُکو بوٗز أمِس پٮ۪ٹھ ؤژھ چیٖر، یہِ چھُ قربان کرُن، شور ووٚتھ پرٛٮ۪تھ طرفہٕ۔ سٲری چھِس دَپان، أسۍ حظ دِموے پنٕنۍ گبر، تِم مارُکھ، مگر یہِ نہٕ کینٛہہ۔ یہِ باقٕے، اگر نہٕ پنٕنۍ گبر تہِ مارکھ، أسۍ دِمو أمۍ سٕنٛدِ بدل۔ دوٚپُکھ، اہن، نظر کوٚر نہ مےٚ، مےٚ ترٛٲو نہ چیٖر، اَتہِ کھٔژ أمۍ سٕے بس، بہرحال یہِ چھُ۔ تٔمۍ دوٚپُس، بابا، کٕہٕنۍ غم چھُنہٕ، ژےٚ چھُے نظر کوٚرمُت، ژےٚ پٮ۪ٹھ گوٚو نظر وٲجِب، چیٖر تہِ کھٔژ میانہِ ناو، کانٛہہ غم چھُنہٕ۔ مگر أمۍ سٕنٛدِس پیشٲنی مُبارکس منٛز اوس نوٗرِ جنابِ محمد رسول اللہ تابان۔ سخت پریشٲنی گٔے، عربٕکۍ لوٗکھ گٔے پریشان، وۄنۍ کیٛاہ کرو أسۍ؟ وۄنۍ چھُنہٕ کٕہٕنۍ فٲصلہٕ گژھان۔ عبدالمطلبن دوٚپ، مےٚ چھُ نظر، مےٚ چھُ نظر بہرحال وٲجِب کرُن۔ یہِ مےٚ نظر چھُ کوٚر، خدایَن چھُم تہِ عطا کوٚرمُت، مےٚ چھُ وٲجِب گوٚمُت۔ پتہٕ درٛاے کینٛہہ بُزرگ تتھ زمانس منٛز، تِمو دوٚپ، عیٖسٲے عٲلِم چھُ بوٚڑ بارٕ، کیازِ تمہِ ساتہٕ اوس حضرت عیٖسیٰ علیہ السلام سُنٛد دیٖن بعضن شہرن منٛز پکان، یِم ٲسۍ پانہٕ حضرت خلیل الرحمان سٕنٛدِس دیٖنس پٮ۪ٹھ۔ پتہٕ درٛاے بٔڑۍ بُزرگ کینٛہہ، تِم گٔے مدیٖنہٕ، تتہِ اوس بوٚڑ بارٕ اکھ پادٕرۍ عیٖسٲے دیٖنس پٮ۪ٹھ۔ دوٚپہس، یِتھ پٲٹھۍ حظ گوٚو اسہِ مسلہٕ، اسہِ حظ چھُ زیُٹھ مکس منٛز بوٚڑ بارٕ بُزرگوار، بڑٕ خاندٲنی، بڑٕ نیک سیٖرت، مگر تٔمۍ حظ چھُ یِتھ پٲٹھۍ نظر کوٚرمُت، وۄنۍ حظ درٛاے چیٖرِ، سُہ نہ حظ چھُنہٕ اکھ رکعت تہِ مانان، سُہ دَپان، نہ، مےٚ درٛاے چیٖرِ۔ أسۍ حظ چھِ وَنان تٔمِس، أسۍ دَپوس، أسۍ دِموے 10 اولاد، تِم مارُکھ، مگر یہِ چھُنہٕ مارُن، سُہ نہ حظ چھُنہٕ مارٕنۍ، سُہ نہ حظ مانٲنی۔ وۄنۍ وَن تہٕ ژٕ کانٛہہ راے حلا۔ دوٚپنکھ، راے حلے چھُ، کیازِ؟ کٕہٕنۍ غم چھُنہٕ۔ گٔژھِو تُہۍ ترٛٲیِو 10 10 ووٗنٛٹ۔ 10 ووٗنٛٹ ترٛٲیِو گۄڈٕ، ترٛٲیِو چیٖرِ۔ اگر 10 ووٗنٛٹن کھٔژ چیٖر، تیٚلہِ گٔے 10 ووٗنٛٹ کرٕنۍ قۄربان تہٕ ہُہ گوٚو۔ ییٖتِس کالس نہٕ چیٖر ووٗنٛٹن یی، توٚتام نہ روٗزیو نہٕ تُہۍ پتھ، تُہۍ روٗزیو ہُرراوان، ہُرراوان، ییٖتِس کالس چیٖر نیرِ۔ آے اورٕ تہٕ دَپہَس یِتھ پٲٹھۍ، دوٚپنَکھ، ہسا، وۄنۍ ییٚلہِ تُہۍ تُہُنٛدُے فٲصلہٕ مانو، وۄنۍ ییٚلہِ تُہۍ أتھۍ پٮ۪ٹھ چھُو تُہۍ سورُے مکہٕ چھُول گٔنٛڈِتھ، نہ حظ، نہ حظ، ہلا تہِ تہِ کٔرِو۔ ترٛایَکھ 10 ووٗنٛٹ تہٕ اَتہِ کھٔژ بیٚیہِ حضرت عبداللہ سٕنٛدۍ۔ ترٛٲیِکھ 40 ووٗنٛٹ، اَتہِ کھٔژ بیٚیہِ۔ ترٛٲیِکھ 60 ووٗنٛٹ، اَتہِ کھٔژ بیٚیہِ۔ ترٛووُکھ 100، اَتہِ کھٔژ ووٗنٛٹن چیٖر۔ ووٗنٛٹن کھٔژ چیٖر۔ عبدالمطلبن دوٚپُن، نہ، یہِ کَتہِ مانہٕ بہٕ؟ ترٛیٚیہِ لَٹہِ کھٔژ نا عبداللہس۔ تُہۍ دٔپِو وۄنۍ، ہاں، وَلہٕ اَکہِ لَٹہِ کھٔژ تہٕ أسۍ مانو نہ سا۔ پَتہٕ یۄس تہِ چیٖر ٲسۍ ترٛاوان، تَتہِ ٲس کھسان ووٗنٛٹن۔ پَتہٕ گوٚو حضرت عبدالمطلب مطمئن، نہ سا، وۄنۍ درٛایہِ چیٖر، خۄدا تہِ گوٚو رٲضی، أمۍ سٕنٛدِ بدل 100 ووٗنٛٹہٕ قۄربان کرُن۔ یہِ 100 ووٗنٛٹہٕ تہِ آو پتہٕ سٲنِس شریعتس منٛز أکِس انسان سٕنٛدِ باپتھ کیٛاہ دِنہٕ؟ قصاص۔ اگر کرو أسۍ، اگر خۄدا نخواستہٕ کانٛہہ انسان کٲنٛسہِ مارِ عمدن، تٔمِس چھُ 100 ووٗنٛٹہٕ دیُن دِیہِ۔ 100 ووٗنٛٹہٕ۔ پتہٕ أکِس انسان سُنٛد قۭمتھ آو تھاونہٕ پتہٕ 100 ووٗنٛٹہٕ۔ ہاں، پتہٕ چھُ اتھ مُقابل، اگر نہٕ ووٗنٛٹ آسٮ۪س، سۄن کوتاہ چھُ، تتھ چھُ الگ۔ اگر نہٕ سۄن آسٮ۪س، تیٚلہِ گٲو کۭژاہ؟ گٲو چھِ تیٚلہِ 200 دِنہِ۔ اگر نہٕ 100 ووٗنٛٹ آسہِ، تیٚلہِ چھِ گٲو 200 دِنہِ۔ اگر نہٕ گٲو آسن تیٖر، تیٚلہِ چھُ 1000 تیٖرٕ کرُن قۄربان، 1000 تیٖرٕ چھُ أمِس دیُن۔ گوٚو، اتھ چھُ الگ الگ تھوٚومُت شریعتن سٲنۍ فقہن بیان کٔرِتھ۔ اگر نہٕ اوٗنٹ ہیٚکِو کٔرِتھ، تیٚلہِ گٔے گٲو، اگر نہٕ گٲو، تیٚلہِ گٔے کٹھ 1000 کٹس یا 1000 گبہِ مثلاً۔ اگر نہٕ تہِ، تیٚلہِ چھُو ییٖتۍ کِلوٗ سۄن دِنۍ، اگر نہٕ، تیٚلہِ چھُو ییٖتۍ کِلوٗ رۄپھ دیُن۔ اتھ چھِ الگ الگ اسلامن تھایمژٕ وتہٕ۔ اگر انسان ہیٚکہِ نہٕ یہِ ہسا یہِ دِتھ، دیہ دِتھ، نتہٕ چھُ قصاص۔ قصاص گوٚو، نہ حظ، بہٕ چھُسے نہٕ دیس پٮ۪ٹھ رٲضی کینٛہہ، اگر ژےٚ میون مول مورُتھ، بہٕ مارتھ ژٕ تہِ۔ دۄیو منٛز یا چھُ قصاص، نتہٕ چھُ دی دیُن۔ اگر خطاہس منٛز آسہِ گوٚمُت، سُہ ہٮ۪کو نہٕ قصاص کٔرِتھ کینٛہہ، تٔمِس چھُ دی دیُن۔ ولے عمدی وٲلِس چھُ صاحبِ أمِس قٲتلہٕ سٕنٛدِس فرزندس، یُس زن تٔمۍ سُنٛد ولی آسہِ، تٔمِس چھُ اختیار سُہ قصاص کٔرتنس یا دی رٔٹتنس، سُہ چھُ تٔمِس، یا عفو کٔرتنس، سُہ چھُ تٔمِس پانس اختیار۔ ولے یِمو ترٛیٚیو چیٖزو منٛز چھُ اکھ۔ یُس 100 اوٗنٹ تہِ آو تھاونہٕ کیٛاہ؟ یہِ چھِ سنتِ کٔمۍ سُنٛد؟ جناب عبدالمطلب۔ یہِ تہِ آو سٲنِس شریعتس منٛز، سٲنِس فقہس منٛز وٲجِب قرار دِنہٕ، اگر ہسا کانٛہہ کٲنٛسہِ قتل کرِ۔ اتھ چھِ یہِ حٲجیَن ترٛیش دِنۍ اتھ گرمہِ موسمہِ منٛز، یہِ تہِ چھُ سنت کٔمۍ سُنٛد؟ جناب عبدالمطلب علیہ السلام سُنٛد۔ عبدالمطلب اوس امہِ ساتہٕ یہِ کھاران، توے چھُ روزِ ترویہ ونان اتھ ٲٹھمِس، یعنی آب کھارنُک دۄہ۔ مِنا، مکہ پٮ۪ٹھ ٲسۍ مِنا کھاتان، عرفات ٲسۍ تھاوان آب جمع کٔرِتھ یِمن حٲجیَن ہٕنٛدِ باپتھ، تاکہِ یِمن گوٚژھ نہٕ سختی گژھٕنۍ۔ یِہوٚے سنت روٗد چلان۔ یہِ 100 اوٗنٹ تہِ آو بحیثیتِ خوٗن بہا، یعنی یتھ أسۍ دی چھِ ونان، یہِ تہِ آو امے باپتھ مقرر کرنہٕ۔ بیٛاکھ سنتا تھووُن، یِم زن ستھ چکر چھِ أسۍ کران خانہ کعبس۔ یِم تُہۍ دٔپِو، یِم آیہِ ہٕٹہٕ مٕٹہٕ، یِم ستھ چکر تھٲے حضرت عبدالمطلب علیہ، یہِ چھُ تٔمۍ سُنٛدُے سنت۔ تہٕ اسہِ اُمتِ محمد رسول اللہ صلی اللہ علیہ و، اگر أسۍ عمرہ مفردہ کرو یا حج تمتع کرو یا عمرہ تمتع کرو، اسہِ تہِ چھِ ستھ ستھ چکر کرٕنۍ وٲجِب۔ ستھ چکر چھِ ونان اکھ طواف، اتھ چھِ ونان شوٗط، أکِس چکرس چھِ ونان شوٗط، پتہٕ چھِ ونان یِمن اشواط، یعنی جمع شوٗطُک چھُ اشواط۔ سارنٕے ستن چکرن چھِ ونان اکھ طواف، ستن چکرن چھِ ونان یہِ اکھ۔ یہِ سنت تہِ چھُ کٔمۍ سُنٛد؟ جناب حضرت عبدالمطلب سُنٛد۔ یہِ آو سنت، یِم پانٛژھ سنت آیہِ سٲنِس شریعتس منٛز، قانوٗنِ اسلامس منٛز درج کرنہٕ۔ اکھ صلوات سوٗزِ بر محمد وآل محمد۔ حضرت امام جعفر صادق علیہ السلامن فرمو، لا يضر عبدا اشترى من الخمس شيئا أن يقول يا رب اشتريت بمالي حتى يأذن له أهل الخمس۔ امام صادق فرمان، کانٛہہ عذر ہیٚکہِ نہٕ پگاہ یہِ بندٕ پیش کٔرِتھ، ییٚمۍ زن تتھ پونٛسس آسہِ مال ہیوٚتمُت یتھ خُمس آسٮ۪س کڑنے۔ امام صادق فرماوان، یُس یہِ مومن چھُ، بندٕ چھُ، اگر أمِس چھُنہٕ کٕہٕنۍ تہِ عذر پگاہ پیش پروردگار عالمین۔ یہِ دپٮ۪س، جناب، مےٚ حظ اوٚنُے چٲنِس پونٛسس اوٚنُم، مگر تتھ اوسُے مےٚ خُمس کڑُن۔ دپان، یہِ چلہِ نہٕ، یہِ عذر چلہِ نہٕ کینٛہہ۔ گۄڈٕ گژھِ یہِ پونٛسس پاک کرُن، ادٕ گژھِ یہِ انُن تتھ، نتہٕ چھُ یہِ بیعہِ بٲطِل سانہِ فقہٕ موٗجوٗب۔ یعنی پٲنٛژِم حصہٕ چھُ امیُک بٲطِل، ییٚلہِ پٲنٛژِم حصہٕ، یہِ چھُنہ مخلوٗط، یہِ چھُ مُشاع، اتہِ چھُ سورُے بیعہِ گژھان بٲطِل، اتہِ ما چھِ پٲنٛژِم حصہٕ الگ کٔڑِتھ دپان پٲنٛژمٕے حصہٕ گوٚو بٲطِل، بلکہِ یہِ چھُ سورُے بیعہِ بٲطِل گژھان۔ فرماوان، کانٛہہ عذر ہیٚکہِ نہٕ پگاہ بندٕ، کٕہٕنۍ عذر ہیٚکہِ نہٕ پیش کٔرِتھ پیش پروردگار عالم، یتھ مالس خُمس آسٮ۪س کڑنے، تتھ ہیٚیہِ کانٛہہ چیٖز۔ خداوند کریم کرٮ۪س نہٕ یہِ عذر قبوٗل، دپٮ۪س، نہ، ژےٚ چھُے نا مےٚ قانوٗن دیُتمُت، گۄڈٕ ٲسۍ زِ پٲنٛژِم حصہٕ امہِ منٛز جُدا کران، یُس زن فقیٖرن ہُنٛد چھُ، یُس زن مسکیٖنن ہُنٛد چھُ، یُس زن یتیٖمن ہُنٛد چھُ، یُس زن میون چھُ، بیٚیہِ رسول خدایس تہٕ اہلِ بیت اطہارن۔ یِم شےٚ حصہٕ کٔڑۍ زِ، اگرچہِ پٲنٛژمٕے حصہٕ چھِ، أتھۍ چھِ أسۍ شےٚ حصہٕ کران، مگر یہِ پٲنٛژِم حصہٕ اوسُے ژےٚ گۄڈٕ الگ تھاوُن، پتہٕ یہِ ژےٚ ہُری، ژٕ کٔرۍ زِ ہے تتھ کار، تمیُک ذمہٕ دار اوسے نہ بہٕ، مگر ژےٚ چھُے میون حصہٕ تہِ کوٚرمُت، میٲنِس ٹٲٹھِس حبیٖب سُنٛد حصہٕ تہِ أتھۍ منٛز بوٚرمُت، اہلِ بیتن ہُنٛد، بیٚیہِ تِمن فقیٖرن، مسکیٖنن تہٕ یتیٖمن ہُنٛد تہِ۔ اگر یوٚتام نہٕ تِم ژےٚ اجازت دِنے، توٚتام چھُے نہٕ حق چھِ اتھ بیعہِ کرنس کینٛہہ، توٚتام ہٮ۪ککھ نہٕ امہِ منٛزٕ اکھ رۄپے تہِ کارٕبارس منٛز ترٲیِتھ، یوٚتام نہٕ سون اجازت میلی۔ تُہۍ کٔرِو انداز، یعنی ییٚلہِ یِم فقیٖر مسکیٖن ژےٚ اجازت دِنے، تیٚلہِ چھُے بیعہِ صحیح، اگر نہٕ، چون بیعہِ چھُ بٲطِل۔ ابی بصیر چھُ از امام محمد باقر علیہ السلامس نِش سوال کران، فرمونس، مولا، مےٚ ؤنۍ تو، ما أيسر ما يدخل العبد النار؟ قال من أكل مال اليتيم درهما ونحن اليتيم۔ فرمونس، مولا، مےٚ ؤنۍ تو، جہنمس کُس چیٖز چھُ سبب بنان انسان گژھِ جہنمس؟ امام محمد باقر چھُس فرمان، انسانس چھُ گۄڈٕنیُک سبب یِہوٚے جہنمس گژھنُک، کیازِ یُس تہِ مالِ یتیٖمس آسہِ لوٗٹھ کران۔ مالِ یتیٖمس یُس لوٗٹھ کرِ، یہِ چھُ گۄڈٕنیُک سزاوارِ جہنم۔ تِمو اَکٲے درہم تہِ تَمہِ منٛز یہِ کھیٚیہِ۔ تِم مالِ یتیٖم چھِ، یعنی سون مال، اَسہِ اہلِ بیتن ہُنٛد مال۔ کیازِ سون مال چھُ أمۍ ہضم کوٚرمُت، گۄڈٕنیُک سزاوار چھُ جہنمس یِہوٚے۔ یہِ چھُ ساروی کھۄتہٕ آسان طریٖقہٕ جہنمس گژھنُک، یعنی خُمُس نہ کڑُن۔ یہِ چھُ گۄڈٕنیُک طریٖقہٕ امام محمد باقر علیہ السلام تہٕ والسلام، یُس زن عروۃ الوثقیٰ ہس منٛز چھِ، من لا یحذر الفقیہ، جلد نمبر 2، صفحہ نمبر 14 منٛز چھِ یِم روایت از امام محمد باقر، امام جعفر صادق۔ امام جعفر صادق علیہ السلامن فرمو، ان اللہ لا الہ الا ہو۔ بے شک خداے سٕنٛز ذات چھےٚ سۄ ذات یۄس زن وحدہ لا چھےٚ، أمِس بغٲر چھُنہٕ کانٛہہ پروردگارا، یہِ چھُ معبوٗد سارنٕے۔ ہو حیث حرم علینا صدقہ۔ امام صادقن فرمو، امی خداین یُس زن وحدہ لا شریک چھُ، یِم زن سٲری مخلوقات أمۍ سٕنٛدۍ بندٕ چھِ، أمۍ چھُ اسہِ اہلِ بیتن پٮ۪ٹھ صدقہٕ حرام قرار دیُتمُت، یعنی زکوٰۃ چھن حرام قرار دِژمٕژ۔ ہاں، انزل لنا الخمس، سانہِ باپتھ چھُن خُمُس الگ باب الگ تھوٚومُت۔ دوٚپُن، ساداتو، اہلِ بیتو، تُہنٛدِ باپتھ تھوٚو مےٚ امہِ مالہٕ منٛزٕ خُمُس، ولی زکوٰۃ تھٲوٕم تُہنٛدِ باپتھ حرام۔ فصدقۃ علینا حرام، یُس یہِ وٲجِب زکوٰۃ صدقہٕ چھُ، یہِ چھُ اسہِ پٮ۪ٹھ حرام۔ والخمس لنا فریضہ، مگر خُمُس چھُن سانہِ باپتھ دیُتمُت بُزرگی ہُنٛد دامن۔ والکرامۃ لہا حرام، یہِ چھُ سانہِ باپتھ میڈل دیُتمُت خداین، یہِ چھُن سانہِ باپتھ فضیلت دِژمٕژ خداین۔ اتھ منٛز چھےٚ کرامت، اتھ منٛز چھےٚ بُزرگی۔ یہِ بُزرگی چھَنہٕ اسہِ اہلِ بیتن تہٕ ساداتن ہٕنٛدِ خداین سانہِ باپتھ حلال قرار دیُتمُت۔ صلواتہ پرِ برون۔ فرمو امام محمد باقر علیہ السلام، لا یحل لأحد ان یشتری من الخمس شیئا۔ کٲنٛسہِ أکِس اِنسانَس چھُنہٕ حق، مال آسہِ خُمسہٕ روٚستُے، تَتھ ہیٚیہِ کانٛہہ چیٖز، حتی یصل الینا حقنا، توٚتانٮ۪تھ چھُس نہٕ حق، یوٚتانۍ نہٕ سون حق روزِ جُدا کران۔ ییٚلہِ سون حق جُدا کرِ، اَدٕ چھُس خۄدا صٲب اجازت دِوان، گژھ سا کر سا ژٕ اَتھ منٛز کار۔ ومن منع منہ درہما، اگر اَمہِ منٛز اَکٲے درہم سون حق اوسُن ضایع کوٚرمُت، او اقل کان منہ، یا اَمہِ درہمہِ کھۄتہٕ تہِ کم، ہاں، فی الظالمین، یہِ چھُ یِوان لیکھنہٕ، یہِ چھُ ظٲلِم، یہِ چھُ غٲصِب، ہاں، لہم والغاصبین لحقہم، یہِ چھُ سانہِ مالُک غٲصِب، یہِ چھُ سون، اَسہِ ظُلم کرن والیو منٛز یِوان لیکھنہٕ، یعنی اہلِ بیتن ہُنٛد ظٲلِم۔ أمۍ چھُ اہلِ بیتن ظُلم کوٚر، أمۍ چھُ ساداتن یتیٖمن ہُنٛد مال کھیوٚمُت، یہِ چھُ غاصبِ آلِ محمدن منٛز یِوان شُمار۔ یہِ کُس فرمان؟ امام محمد باقر۔ تُہۍ کٔرِو انداز۔ وۄنۍ کۭژاہ ضروٗرت چھِ اَسہِ اَمہِ خُمسٕچ، اَتھ کۭژاہ ضروٗرت چھِ اَمیُک حِساب روزو سانٮ۪ن گرن منٛز کران۔ سٲنِس گرس منٛز روزِ اَمہِ سۭتۍ برکت گژھان۔ اَسہِ گوٚژھ نہٕ نعوذ باللہ یہِ لقب لگُن ییٚمہِ رِوایتہِ موٗجوٗب، یِم چھِ غاصبِ آلِ محمد صلی اللہ علیہ، یِم چھِ ظٲلِم اہلِ بیت علیہ السلامن ہٕنٛدۍ۔ فرمووُن، بل من کان مستحلا کذلک کان من، اگر کٲنٛسہِ حلال دوٚپ، "ہے، وَلہ، یہِ ہا چھُ حلال، یہِ نہ چھُنہٕ پرواے"، فرموو امام محمد باقر، یہِ چھُ کٲفرو منٛز۔ یہِ چھُ کٲفِر، کیازِ أمۍ کوٚر سون حق غصب، پتہٕ چھُس تحلیل کران، وَلہ، یہِ چھُ سہلٕے، اتھ نہ چھُنہٕ پرواے۔ فرماوان امام محمد باقر چھُ کٲفِر، یہِ چھُ کٲفِر۔ حٮ۪س تہٕ ہوش کٔرِو، اَسہِ کوتاہ ضروٗرت چھِ اتھ خُمسس حساب کرنہٕ، اَسہِ کِتھ پٲٹھۍ پزِ امہِ مالُک خُمس ادا کرُن۔ یہِ تہِ چھُ من لا یحذر الفقیہس منٛز یہِ روایت، جلد نمبر، یہِ ہسا یہِ، 2 تہٕ صفحہ نمبر 14 منٛز چھِ یہِ روایت، العروۃ الوثقیٰ، جلد نمبر 2، صفحہ نمبر 851 چھِ روایت از امام محمد باقر علیہ السلام تہٕ والسلام۔ حالا وۄنۍ ونو أسۍ خُمس کٔژن چیٖزن پٮ۪ٹھ چھُ وٲجِب؟ خُمس کٔژن چیٖزن پٮ۪ٹھ چھُ وٲجِب؟ خُمس چھُ ستن چیٖزن پٮ۪ٹھ وٲجِب۔ حالا یِم کریم مقدماتن یِم کینٛہہ روایت، تاکہِ مےٚ دوٚپ زٔمیٖن گژھِ ہموار، اَسہِ ترِ فِکرِ یہِ خُمس چھا کِنہٕ کِہیٖنۍ نہٕ۔ گوٚو قرآن چہِ لحاظ تہِ چھُ خُمس، از روایتن ہٕنٛز لحاظ، کیازِ ییٖتِس کال نہٕ قرآن تہٕ اہلِ بیتن ہٕنٛز روایت آسن۔ مےٚ کوٚر گۄڈے عرض، مفسرِ قرآن چھُ اہلِ بیت اطہار علیہ السلام، خۄدا صٲب چھُ کُلی کتھ ونان، امیُک تفسیٖر کرن وٲلۍ چھُن پیغمبر تہٕ اہلِ بیت علیہ السلام سوٗزمٕتۍ، یِم زن اسہِ شٲگِردن ہٕنٛدِ باپتھ بحث کرن، آیا کتھ چھُ خُمس، کتھ چھِ زکوٰۃ، زکوٰۃ، کتٮ۪تھ چھِ نماز، کِتھ پٲٹھۍ ہیٚکِو تُہۍ روزٕ تھٲیِتھ، تمام یِم بیان چھِ هدى للناس وبينات من الهدى۔ یِمن اہلِ بیتن ہٕنٛدِ ذٔریعہٕ چھِ یِم ہدایتٕچ وتہٕ اسہِ تانٮ۪تھ خۄدایَن سوزمٕژ، تاکہِ پگاہ گژھِ نہٕ وَنُن، "خۄدایا، مےٚ ٲسٕے نہٕ خبرٕے، مےٚ اوسے قرآن پران، مگر اصوٗلن ہٕنٛز ٲسٕے نہٕ مےٚ خبرا وبرا۔" دوٚپنَے، "مگر مےٚ چھُے نا اہلِ بیت سۭتۍ، ژےٚ کوٚرُتھ نا اہلِ بیتن سوال، ژےٚ ووٚنُتھ نا اقیموا الصلاۃ، اقیموا الصلاۃ، ژےٚ چھے پتہ نماز، ژےٚ ووٚنُے نا تِمو نمازِ منٛز کٔژ چیٖز چھِ وٲجِب، کم چھِ ارکان، کم چھِ غیر ارکان، کم چھِ رُکُن، کم چھِ غیر رُکُن۔ رُکُن اگر بجا انکھ عمداً یا سہواً، نمازا چھے بٲطِل۔ اگر غیر رُکُن عمداً انکھ بجا، نماز چھے بٲطِل۔ اگر یہِ ہسا یہِ سہواً یہِ زیادٕ یا کم گژھِ، نماز چھے نہٕ بٲطِل کینٛہہ۔" تہٕ وۄنۍ گوٚو، یہِ چھُ سورُے اہلِ بیت علیہ السلام اَسہِ وَنان۔ یِم چھِ مُفسِر قرآن۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ بحثا خُمسُک، یِم زَن اہلِ بیتو فرمو، ستن چیٖزن پٮ۪ٹھ چھُ خُمُس۔ تَمہِ منٛز چھُ اکھ خُمُس، اگر کُفارن سۭتۍ جنگ کرو، بإذنِ امام، بإذنِ، شرط چھُ تتھ امام یا نٲیِبِ امام سٕنٛدِ ذٔریعہٕ۔ ییٚلہِ کُنہِ جایہِ کُفارن سۭتۍ یی جنگ کرنہٕ، نتہٕ گژھو أسۍ یِتھَے پٲٹھۍ کرو کُنہِ محلس لوٗٹھ، نہ، سُہ چھُنہٕ جٲیز، سُہ چھُ حرام اَسہِ پٮ۪ٹھ۔ مگر ییٚمہِ ساتہٕ جنگ لگہِ اسلامس تہٕ کُفرس، تتھ آسہِ امام سُنٛد اذن، یا آسہِ پیغمبر یا امام یا نٲیِبِ امام، یس أسۍ مرجع چھِ ونان۔ پتہٕ یُس تِمن مال تتٮ۪تھ پٮ۪وان چھُ جنگس منٛز، تتھ چھِ ونان مالِ غنیمت۔ تتھ مالِ غنیمت چھُ سُہ جمع کران پتہٕ مسلمان، تتھ چھُ پٮ۪وان خُمُس کڑُن، تتھ چھِ ونان مالِ غنیمت۔ ہاں، گوٚو اکھ۔ بیٛاکھ گوٚو معدنیات، یِم زن وُنی کوٚرُم، تِلہٕ کان نیرِ، رۄپہٕ کان نیرِ، سۄنہٕ کان نیرِ، یہِ ہسا یہِ فیروزٕچ کان نیرِ، عقیٖقٕچ کان نیرِ۔ ہاں، اتھ چھُ خُمُس کڑُن وٲجِب۔ بیٚیہِ چھِ جوٲہِرات، یِم زن انسان یتھ منٛز چھِ گژھان، دٔریاوس منٛز گۄتہٕ ہنا دِژٕن، اورٕ کھورُن سۄنہٕ سُنٛد پوٗر، اورٕ کھٲرِن تِم مۄختہٕ مالہٕ، ہٮ۪کان چھِ جوٲہِرات ٲسِتھ اتھ دٔریاوس منٛز، تِم ییٚمہِ ساتہٕ کرِ، تتھ چھِ پنٕنۍ شرٲیِط، کوتاہ گژھِ آسُن، انشاءاللہ تہِ کرو بحث۔ ولی تِمن پٮ۪ٹھ چھُنہٕ اسہِ زیادٕ بحث کرُن، کیازِ تِم چھِ اسہِ نِش کمٕے۔ ولی أسۍ ونو کم سے کم اکھ خاکہٕ روزِ یہِ زن اسہِ یِمو ستو منٛز یہِ خاکہٕ گژھِ روزُن۔ پتہٕ وٕچھو أسۍ زیادٕ تاکید کتھ پٮ۪ٹھ چھِ، أسۍ کرو تٔتھۍ پٮ۪ٹھ بحث یتھ منٛز أسۍ زیادٕ مبتلا چھِ گٔمٕتۍ۔ تتھ پٮ۪ٹھ کرو أسۍ انشاءاللہ بحث مفصل پٲٹھۍ۔ ولی یِہُنٛد کرو اکھ خاکہٕ پیش۔ یہِ نہٕ ضروٗرت چھِ، مگر خاکہٕ گژھِ أکِس مومنس، أکِس مُسلمانس آسُن کہِ اگر ہا بہٕ خۄداے سُنٛد بندٕ چھُس، مےٚ کمن کمن قوانیٖنن ہُنٛد پزِ احترام کرُن، مےٚ کِتھ پٲٹھۍ پزِ کرُن۔ بیٚیہِ گوٚو خزانہٕ اگر نیرِ۔ ہاں، کُنہِ ساتہٕ چھُ انسان زٔمیٖن کھنان، اتہِ چھِ نیران سۄنہٕ سٕنٛز ٹھیلہِ نا، سۄنہٕ سٕنٛدۍ پونٛڈ جورا نیران، پرٛٲنۍ پونٛسہٕ نیران، اتھ چھِ ونان خزانہٕ۔ اتھ خزانس تہِ چھُ پتہٕ خُمُس کڑُن، کیازِ یہِ چھُ مال مجہوٗل آسان۔ بیٚیہِ یُس مال حلال مال چھُ حرامس منٛز مخلوٗط گوٚمُت، أسۍ چھِ اتھ منٛز سٲری گرفتار۔ ییٚلہِ تُہۍ دٔپِو اَکوے، أسۍ چھِ سٲری اتھ منٛز گرفتار، اتھ پٮ۪ٹھ کرو بحث، یہِ کُس گوٚو۔ بیٚیہِ یُس زن کاربارٕ پٮ۪ٹھٕ نفع چھُ یِوان، اتھ یِم زٕ چیٖز چھِ، زیادٕ چھِ أسۍ کاربار کِسٕے نفعس منٛز، ہُتھ منٛز تہِ چھِ کینٛہہ مصداق اسہِ یِوان، انشاءاللہ تِم کرو مفصل بیان۔ بیٚیہِ یُس زن زٔمیٖن کٲفِرِ ذمی مُسلمانس نِش ہیٚیہِ۔ کٲفِرِ ذمی چھِ ونان تس کٲفرس یُس زن حکوٗمت اسلٲمیس منٛز چھُ زندگی کران، أمِس چھُ پٮ۪وان باضٲبطہٕ اسلٲمی حکوٗمتس اکھ رقم دِنۍ، تاکہِ أمۍ سٕنٛدِس مالس، أمۍ سٕنٛدِس جانس، أمۍ سٕنٛدِس آبروٗوس چھُ پتہٕ اسلٲمی حکوٗمت پتہٕ کیٛاہ کران؟ یعنی حفاظت کران۔ بیٚیہِ گژھِ نہٕ یہِ کٲفِرِ ذمی مُسلمانن اسلٲمی حکوٗمتس متعلق سٲزِش کرُن۔ اتھ چھِ پنٕنۍ شرٲیِط۔ پتہٕ چھُ أمِس اسلٲمی حکوٗمت ضمانت دِوان، گژھ أسۍ روزو چٲنِس مالس ذمہٕ دار، أسۍ روزو چٲنِس عزتس ذمہٕ دار، أسۍ روزو چٲنِس آبروٗوس ذمہٕ دار۔ پتہٕ چھِ أمِس اکھ مٲلیتہ پٮ۪وان دِنۍ فوجہِ باپتھ، تاکہِ یِم فوجی روزن أمِس مدد یٲری کران۔ أمِس چھِ ونان کٲفِرِ ذمی۔ اگر یہِ مُسلمانس نِش زٔمیٖن ہیٚیہِ مٔلۍ، تتھ زٔمیٖنس چھُ أمِس گۄڈٕ خُمُس دیُن، ادٕ ہیٚکہِ یہِ زٔمیٖن ہٮ۪تھ۔ توٚتام ہیٚکو نہٕ أمِس۔ یِمن ستن چیٖزن چھُ، یہِ چھُ فروعی دیٖنو منٛزٕ، یہِ چھُ سانیو اعتقادو منٛزٕ، یِتھ پٲٹھۍ أسۍ ونان چھِ فروعی دیٖن چھِ 10، 10 چھِنہٕ کینٛہہ، ساسن منٛز چھِ، مگر مُلہٕ دار چھِ 10، کٲشِر پٲٹھۍ ونو۔ تِمو منٛز چھِ اول نماز، دوٚیِم روزٕ، ترٛیٚیِم خُمُس، ژوٗرِم زکوٰۃ، پوٗنٛژِم حج، شیٚیِم جہاد، سٔتِم امر بالمعروف، ٲٹھِم نہی عن المنکر، نٔیِم تولا تہٕ دٔہِم تبرع۔ یِم چھِ اصلی مُلہٕ دار۔ پتہٕ چھِ نیران شاخ۔ یِتھ پٲٹھۍ أسۍ کُنہِ ساتہٕ چھِ رُوان مُرِ ہنا لۄکٹُے، ییٚلہِ پتہٕ یہِ ہیوٚر پہمتھ چھِ کھسان، پتہٕ چھَنہٕ یہِ مُرٕے روزان، پتہٕ چھِ یہِ بنان بوٗنۍ، پتہٕ چھِ اتھ بنان ڈوٗنکُل، پتہٕ چھِ اتھ نیران ساسن منٛز شاخ، شاخ منٛز شاخ، شاخ منٛز شاخ، تِمن سارنٕے چھِ وَنان، یِم ہا گٔے ڈوٗنۍ مُرٕ، یِم ہا گٔے بونہِ مُرٕ، یِم ہا گٔے یِرِ مُرٕ، یِم ہا گٔے پھرٛس مُرٕ۔ تَتہِ چھِنہٕ پَتہٕ تٔتھۍ یوت أکسٕے وَنان، تَتھ چھِ نیران پَتہٕ ساس شاخہٕ۔ یِتھَے پٲٹھۍ چھِ 10 چیٖز اِسلامَن کٔرمٕتۍ بُزرگو، یِم 10ن منٛز چھُ کوٚرمُت یہِ کُلہِ دیٖن جمع۔ مگر یِم چھِنہٕ 10ے چیٖز کینٛہہ، بلکہِ لَچھَن منٛز چھِ، ساسَن منٛز چھِ، ہَتَن منٛز چھِ فروعِ دیٖن۔ یہِ چھُنہٕ یُتُے یوتَن کینٛہہ، پَتہٕ چھِ اَتھ الگ الگ شاخ نیران۔ تَمہِ پَتہٕ وَنو بیٛاکھ داستان اَکھ، یۄس زَن، یہِ اوس اَتھ پرٛٮ۪تھ زمانَس منٛز، دَپان در زمانِ جنابِ رسوٗلِ خدا صلی اللہ علیہ وآلہ وسلمس منٛز تہِ ٲسۍ یہِ خُمُس ادا کران۔ حتیٰ رِوایتَن منٛز چھُ آمُت، پگاہ ییٚلہِ محشر لگہِ، پگاہ ییٚلہِ محشر لگہِ تہٕ جناب رسول خدا سٲری اُمتی آسن محشرس منٛز، پیغمبر تہِ یی محشوٗر، یہِ نظرا کرِ اُمتین، دپٮ۪کھ، "او اُمتیو"، عرض کرن، "یا رسول اللہ، لوٚگ یہِ حض سون دٮ۪د بابِ فدا، اسہِ فرمٲیِو حُکم۔" دپٮ۪کھ، "ؤنِو سا، تۄہہِ منٛز کُہُنٛد حق چھُ میانہِ گردنہِ پٮ۪ٹھ؟" اللہ اکبر۔ اُمتین ونہِ، "تۄہہِ منٛز کُہُنٛد حق چھُ میانہِ گردنہِ پٮ۪ٹھ؟" سٲری اُمتی ونان بیک زبان، "یا رسول اللہ، لوٚگ یہِ حض سون گرٕ بار فدا، لٔج یہِ حض سٲنۍ جوٲنی، چونُے حق چھُ اسہِ پٮ۪ٹھ، سون حق کتہِ چھُ ژےٚ پٮ۪ٹھ؟ چونُے حق چھُ اسہِ پٮ۪ٹھ۔" پیغمبر ترٛایہِ بیٛاکھ نظر، دَپٮ۪کھ، بیٚیہِ کرِ اعلان، "یو، تۄہہِ ؤنِوٕ مومنو، اے مُسلمانو، تُہُنٛد حق چھُ حق میانہِ گردنہِ۔" تَلہ تِم ؤتھِن تھوٚد، ییٚمۍ سُنٛد حق میانہِ گردنہِ پٮ۪ٹھ چھُ۔ بیٚیہِ وۄتھن لبیکا کرٕنۍ، "یا رسول اللہ، لوٚگ یہِ حض سون دٮ۪د بابِ فدا، چونُے حق حض چھُ، سون حق کتہِ حض؟ ژےٚ ہیٚچھنٲیِتھ أسۍ کلمہ لا الہ، ژےٚ دِژ اَسہِ دیٖنِ اسلامس کُن دعوت، ژےٚ ہیٚچھنٲیِتھ نماز، ژےٚ ہیٚچھنٲیِتھ روزٕ، ژےٚ ہیٚچھنٲیِتھ زکوٰۃ، ژےٚ ہیٚچھنٲیِتھ خُمُس۔" دَپٮ۪کھ، "نہ، تۄہہِ چھُنہٕ فِکرِ تران، حالا بہٕ وَنو وۄنۍ۔ تُہُنٛد حق چھُ، یِمو زَن خُمُس ادا چھُ کوٚرمُت، یِمو زَن زکوٰۃ ادا چھِ کٔرمٕژ۔ تِم ؤتھِن، یِمو زَن میانٮ۪ن اولادن چھُ اَتھٕ روٚٹ کوٚرمُت اَکہِ درہمہٕ باپتھ، لباسہٕ رٔنٛگۍ، اَتھٕ اَکہِ ژۄچہِ ہِنٛدِ باپتھ۔ تِم ٲسۍ، تِہُنٛد حق چھُکھ ادا کوٚرمُت۔ سُہ حق اگر نہٕ تِمو ادا کوٚر، بہٕ کرٕ وٕنکیٚنس محشرس صدا گژھِ عرشہِ کہِ طرفہٕ۔ یا رسول اللہ صلی اللہ، خدا چھُ اجازت دِوان، دپان چھُ، یُس تہِ یِمن لُکن ہُنٛد حق چانہِ گردنہِ پٮ۪ٹھ چھُ، چانٮ۪ن اولادن چھُکھ چون حق ادا کوٚرمُت، خُمُس چھُکھ ادا کوٚرمُت، سُہ روزِ یہِ ژےٚ یِمن ییٚتٮ۪تھ ادا روزکھ کران، بہٕ روزے یورٕ تصدیق کران، بہٕ روزکھ عطا کران۔" صلوات۔ محمد۔ تُہۍ کٔرِو انداز، گوٚو خۄداے سٕنٛدِ طرفہٕ تہِ یہِ، پتہٕ دَپٮ۪س خۄدا صٲب، یہِ ژٕ جزا روزکھ دِوان، بہٕ روزے عطا۔ پتہٕ دِیہِ اتھ جزا، اتھ خُمُس دِنس، یُس زن تٔمۍ سٕنٛدٮ۪ن اولادن تۄہہِ ادا چھُو کوٚرمُت، امیُک جزا دِیو پگاہ جناب محمد رسول اللہ صلی اللہ علیہ، یہِ زن رِوایتن منٛز چھُ نظرِ گژھان، یِمن ساداتن تۄہہِ اکرام آسیو کوٚرمُت، یِمن ساداتن ہُنٛد حق تۄہہِ پننہِ مالہٕ منٛز آسیو پوٗنٛژِم حصہٕ ادا کوٚرمُت، تتھ دِیو، تمیُک جزا دِیو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ اوس در زمانہِ پیغمبر تہِ یہِ حق یِوان ادا کرنہٕ، پیغمبر سٕنٛدِ زمانہٕ۔ پتہٕ پیغمبر سٕنٛدِ وفات پتہٕ بدلے حالات۔ پتہٕ بدلے حالات، کیازِ نہج ڈٔج تہٕ اتھ خُمسس گوٚو پتہٕ، یہِ گوٚو تِمن جاین صرف، یِمن جاین نہٕ صرف گوٚژھ گژھُن۔ ہاں، پتہٕ پیوٚو ییٖتِس کالس ووت زمانہٕ حضرت امام جعفر صادق، توٚتانٮ۪تھ گٔے سخت مشکلات اتھ۔ امام صادق سٕنٛدِس زمانس منٛز گوٚو پتہٕ یہِ بیٚیہِ اکہِ لٹہِ جٲری، کیازِ تتھ زمانس منٛز آو سُہ بنی امیین، بنی عباسین لٔج پانہٕ ؤنۍ لڑ، تہٕ یہِ اکھ زمانہٕ گوٚو یلہٕ، تہٕ امام جعفر صادقن کٔر یونیورسٹی چالو، یتھ منٛز 4500 کھۄتہٕ زیادٕ طٲلب علم ٲسۍ، 4500 کھۄتہٕ زیادٕ۔ یہِ چھُ صرف خلاصہٕ تُہنٛدِ ذہنہٕ باپتھ أکِس مقامس گژھو واتُن۔ کوٚر أمۍ بیٚیہِ رٲیِج، کٔرِو سا خُمُس، تہٕ کٔرۍ أمۍ پنٕنۍ پنٕنۍ نُمٲیندٕ۔ ہاں، کٔرۍ پتہٕ امام جعفر صادق علیہ السلامن پنٕنۍ نُمٲیندٕ۔ تِم نُمٲیندٕ ٲسۍ پتہٕ یہِ جمع کران باضٲبطہٕ سوٗزِن، یِمن ہُنٛد تٲریٖخن ناو تہِ چھُ لیوٗکھمُت۔ مثلاً، امام محمد باقر، امام جعفر صادق علیہ السلامن اجازت دیُتُن، دوٚپُن، یہِ کٔرِو مستحقن منٛز تقسیٖم۔ تہٕ امیُک گۄڈٕنیُک یُس زن چھُ، یہِ ہسا یہِ بنومُت وکیٖل مفضل ابن عمر جعفی، یُس زن شیعو منٛز بوٚڑ بار اوس، امام جعفر صادق، امام موسیٰ کاظم سُنٛد وکیٖل تہِ چھُ اوسمُت، امام جعفر صادق سُنٛد وکیٖل تہِ چھُ اوسمُت، یعنی دۄن امامن ہُنٛد وکیٖل۔ پتہٕ چھُ اوسمُت لُکن دِوان أتھۍ سا، ییٚمِس اَتہِ دِیِو خُمُس، یہِ آسہِ میانہِ اجازت فقیٖرن، مسکیٖنن تہٕ بیٚیہِ مومنن ہٕنٛدۍ مُشکِل حل امہِ سۭتۍ کران۔ پتہٕ دوٚیِم نُمٲیندٕ بنووُن نصر بن قابوس الخمی، چھُ تٲریٖخن نقل کوٚرمُت۔ تہٕ بعضی رٮ۪وایتو موٗجوٗب چھُ تقریباً 20 ؤرین اوس یہِ امام جعفر صادق سُنٛد وکیٖل۔ کٔژن ؤرین؟ 20 ؤرین۔ یہِ چھُنہٕ زیٚوِ پھِرُن کینٛہہ۔ 20 ؤرین اوس یہِ پتہٕ مسکیٖنن، یتیٖمن، امام جعفر صادق علیہ السلام سٕنٛدِ اجازت سۭتۍ مال خُمُس جمع کران، پتہٕ اوس فقیٖرن واتناوان، مسکیٖنن واتناوان، بیٚیہِ اوس مومنن ہٕنٛدۍ مُشکِل امہِ سۭتۍ حل کران۔ پتہٕ ییٚمہِ ساتہٕ ووت امام موسیٰ کاظم علیہ السلام سُنٛد وقت، امام موسیٰ کاظم سٕنٛدِس وقتس منٛز تہِ چھُ تٲریٖخ لیکھان علی ابن یقطین، یُس تُہۍ زانان چھِو، ہارون رشید سُنٛد بوٚڑ بار اکھ وزیٖر۔ بس یِہے داستان کر تُہنٛز زحمت ختم، انشاءاللہ اتھ دِمو ادامہٕ۔ یُس بہٕ دپان، تاکہِ زٔمیٖن گٔژھ ہموار گژھٕنۍ، أسۍ نہ چھِنہٕ ہٕٹہٕ مٕٹے خُمس کڑان، اتھ ہا چھُ قرٲنی استدلال، اسہِ ہا چھِ اہلِ بیتن ہٕنٛز سیرت اسہِ نِش، اسہِ ہا چھِ اہلِ بیتن ہٕنٛز رٮ۪وایت باضٲبطہٕ۔ کانٛہہ دپہِ ظاہر ما چھُ یِمو یِتھے پٲٹھۍ أچھ ٹُرتھٕے خُمسُک اکھ باب کوٚرمُت یَلہٕ، یہِ چھُ فقہی باب اکھ، ییٚمِچ زن بڑٕ آشنٲیی چھِ پرٛٮ۪تھ أکِس مُسلمانس وٲجِب۔ توے ونیو جناب رسول خدا صلی اللہ علیہ وسلم، "طلب العلم فریضة علی کل مسلم و مسلمة"۔ پرٛٮ۪تھ أکِس مُسلمان مردس تہٕ مُسلمان زنانہِ چھُ علم زانُن وٲجِب۔ تِم چھِ یِمے ترٛےٚ علم زانٕنۍ، یعنی علم اصول دین، علم فروع دین تہٕ علم اخلاق۔ علم فروع دین گوٚو یِہوٚے، یعنی مسٲیل زانٕنۍ۔ اگر بہٕ زندگی کرٕ، اگر بہٕ مال انہٕ، اتھ کِتھ پٲٹھۍ چھُم تقسیٖم بندی کرٕنۍ؟ خداے سُنٛد چھا اتھ منٛز حصہٕ، رسول سُنٛد چھا اتھ منٛز حصہٕ، اہلِ بیتن ہُنٛد چھا اتھ منٛز حصہٕ، ساداتن ہُنٛد چھا اتھ منٛز حصہٕ، ذوی الارواحن ہُنٛد چھا حصہٕ، بیٚنہِ ہُنٛد، ماجہِ ہُنٛد، یہِ چھا اتھ منٛز؟ پرٛٮ۪تھ کُنہِ چیٖزس چھُ الگ الگ قانوٗن خدا صٲبن بیان کٔرِتھ۔ پتہٕ ییٚمہِ ساتہٕ امام موسیٰ کاظم سُنٛد دور آو، أتھۍ منٛز گٔے خبر کیٛازِ، ییٚلہِ کانٛہہ امام اوس نا شہیٖد گژھان، پتہٕ ٲس نہٕ عام لُکن لگان، مدیٖنس منٛز لگان پتہ۔ پتہٕ ییٚلہِ تٲجِر ٲسۍ یِوان، تِم ٲسۍ گژھان شام، پتہٕ ٲس یِہنٛدِ ذٔریعہٕ واتان خبر، یِم ٲسۍ دپان، "ہے فلٲنۍ"، پتہٕ ٲسۍ یِمن پرٛژھان عراقس منٛز، یِم ٲسۍ نیران اکثر شام عراقی مدیٖنٕکۍ۔ ییٚلہِ عراق ٲسۍ واتان، پتہٕ ٲسۍ یِمن عراقی شیعہ پرٛژھان، "ہے کیٛاہ دٔلیٖلا مدیٖنس منٛز؟" پتہٕ ٲسۍ دپان، "ہے امامن کوٚر نا وفات؟" ہاں، گوٚو امام کر کوٚر؟ اوترٕ ہا کوٚر تٔمۍ، آز برونٛہہ 2 رٮ۪تھ۔ ہے، اَسہِ نَے خبرٕے۔ یِمے ٲسۍ پتہٕ یہِ خبر واتناوان۔ پتہٕ ٲسۍ أتھۍ نیشاپورس منٛز اپٲری ایرٲنۍ کِنۍ پکان یِم، یہِ ہسا یِم زوار، تہٕ تامَتھ گٔے یِہوٚے خبر عراق وٲژ کہِ امام جعفر صادق علیہ السلامن چھُ وفات کوٚرمُت۔ أتھۍ منٛز چھُ نیشاپور، نیشاپور چھُ ایرانُک اکھ شہر۔ تَمہِ ساتہٕ ٲس بنی عباسین، بنی یِم اَکٲے حکوٗمت ہا چلان، کیازِ ہارون رشیٖدس ٲس تقریباً نصفس دُنیاہس پٮ۪ٹھ حکوٗمت۔ تَمہِ ساتہٕ اوس ایران سورُے نا أمۍ سٕے تحت، یپٲرۍ اوس روٗم۔ نصفس ٲس کران روٗمٕکۍ بادشاہ، نصفس اوس کران نصفہٕ کھۄتہٕ زیادٕ ہارون رشیٖد حکوٗمت۔ پتہٕ اوس أمِس وزیٖر علی ابن یقطین رضوان اللہ تعالیٰ، یہِ تہِ اوس پنُن مال منال سوزان أمِس اَتھِ۔ تہٕ حالا پتہٕ چھُ اکھ دۄہا گژھان، نیشاپور چھُ محمد علی نیران، یُس زن تٲریٖخن چھُ لیوٚکھمُت، یِمو اوس کوٚرمُت خُمُس جمع، تٲریٖخن چھُ لیوٚکھمُت اکھ ٲسۍ 50,000 دینار کٔرمٕتۍ جمع تہٕ بیٚیہِ ٲسِکھ کٔرمٕتۍ 20,000 درہم جمع۔ یہِ اوس مالِ خُمُس، بیٚیہِ ٲسِکھ 1400 جامہٕ کٔرمٕتۍ، 1400 جامہٕ کپرٕے، یِم ٲسۍ خُمسٕکۍ کٔرمٕتۍ جمع۔ محمد علی یَس دوٚپُکھ، "محمد علی، اَسہِ بوٗز ژےٚ چھُے حجس گژھُن۔" دوٚپنَس، "اَہَن، مےٚ چھُ حجس گژھُن۔" دَپَس، "ییٚتہِ کیٛاہ بہٕ دَپان ہا، امام صادق علیہ السلامن چھُ وفات کوٚرمُت۔ تَتہِ وٕچھزَن یہِ أمۍ سُنٛد نیٚچوٗ کُس چھُ بنیومُت امام، یہِ کَرَکھ وۄنۍ تٔمِس حوالہٕ۔" دَپان ہا، خبر نَتہٕ اوس یہِ امام صادقس حوالہٕ کَرُن۔ وۄنۍ چھِ تٔمِس واریاہ نیٚچوۍ، وۄنۍ ما چھَنہٕ اَسہِ پَیی کُس ہیوٗ چھُ، وۄنۍ کَرَکھ یِم تٔمِسٕے حوالہٕ۔ أمۍ دوٚپ، "اَہَن، بہٕ چھُس ایرٲنۍ مثلاً، مےٚ چھِ فارسی زبان، سۄ چھِ عرب زبان، مےٚ کِتھ پٲٹھۍ تَرِ فِکرِ؟" بیٚیہِ دِتۍ ہَس 70 سوال، دوٚپہَس، پرٛٮ۪تھ سوالَس تھووُکھ گنٛڈ کٔرِتھ، گنٛڈ تھووُکھ کٔرِتھ۔ دَپہَس، یَتھ کٔرۍ زِ کٲم، ترٛےٚ ترٛےٚ گنٛڈ، اَکھ ٹیہرِ طرفہٕ زٕ گنٛڈ، منٛز باغ بیٛاکھ گنٛڈ۔ دَپہَس، اَکھ علامات چھےٚ یہِ، سُہ وَنی پرٛٮ۪تھ ٹھیلَس منٛز کٔمۍ سٕنٛز کٔژ پونٛسہٕ چھِ۔ یہِ چھےٚ اَکھ امام سٕنٛز شناختٕچ علامت۔ یعنی سُہ وَنی تورے کٔمۍ سٕنٛز کٔژ پونٛسہٕ چھِ ٹھیلَس منٛز، یِم کٔمۍ دِتۍ۔ سُہ وَنی جامہٕ کٔمۍ سٕنٛدۍ کۭتیٛاہ چھِ، تِم کۭتیٛاہ چھِ کُلُن۔ سُہ وَنی تورے کٔمۍ کۭتیٛاہ چھِ دِتمٕتۍ۔ دوٚیِم وَنی سُہ ژےٚ ناو تہِ۔ ہاں، یہِ چھے تٔمۍ سٕنٛز پہچان۔ بیٚیہِ یِم ژےٚ سوال چھِس نا دِتمٕتۍ، یِم دِہَس کالہٕ۔ صُبحَس دِیی سُہ یِتھَے پٲٹھۍ واپَس، مگر گنٛڈ گژھِ نہٕ آسُن آمُت مُژراونہٕ، تٔمۍ گژھِ آسُن سارنٕے سوالَن جواب تہِ۔ یہِ چھے بیٛاکھ علامات امام سٕنٛدِ پہچانٕچ۔ تُہۍ کٔرِو انداز، یِم کِتھ پٲٹھۍ ٲسۍ امامس پتہٕ۔ دوٚپنکھ، اگر یِتھ پٲٹھۍ امام پرزناوُن چھُ، تیٚلہِ چھُ میانہِ باپتھ آسان، نتہٕ ہٮ۪کن نہٕ بہٕ امام، بہٕ چھُس فارسی، مےٚ کتہِ ترِ فِکرِ تٔمۍ سٕنٛز عرب؟ دوٚپُن، نہ، دوٚپنکھ، تیٚلہِ چھُ سہل۔ مۄختصر، أمۍ رٔٹۍ یِم 1400 جامہٕ تہِ، أمۍ رٔٹۍ یِم 50,000 درہم تہِ، 20,000 دینار تہِ تہٕ درٛاو۔ یُتھُے برونٛہہ پہمتھ ووت، اورٕ آیہِ بُجہٕ اکھ۔ تٲریٖخس چھُ لیوٚکھمُت بی بی شتیٖتہ رضوان اللہ تعالیٰ علیہ۔ یہِ چھےٚ نیشاپورسٕے منٛز دفن۔ یہِ تہِ آیہِ اورٕ، دوٚپُن، "محمد علی، لٔجیا دٮ۪د قۄربان؟ بوٗزُم ژےٚ چھُے حجس گژھُن۔" دوٚپنَس، "اہنی، دٮ۪دی حجس ہے گژھُن۔" أمِس ٲس پوٗژ کلس، یا أسۍ وَنو کسابہٕ کٲشِر پٲٹھۍ۔ وۄنۍ سانٮ۪ن کورٮ۪ن ترِ حظ کسابہٕ کمٕے پہم فِکرِ۔ ماجٮ۪ن بیٚنٮ۪ن ترِ کسابہٕ فِکرِ ٹھیٖک، کیازِ تِم آسہٕ تَمہِ دۄہ، آز چھِ دَجے، آز چھِ دِوان، یہِ ہسا یہِ مٮ۪کنہٕ چھِ سا وَنان؟ اہن ہسا، چادرٕ بغٲر چھِ سُہ بیٛاکھ لاگان۔ مٮ۪کنہٕ آسان۔ آز چھِ لاگان سُہ، ہُمن ترِ نہٕ آز فِکرِ کساب وساب کیٛاہ گوٚو۔ اَتھ چھِ آسان یِم دَجہِ ہٕنہٕ سۭتۍ، زیٖٹھ پہمتھ آسان۔ اَتھ چھِ آسان لونٛچہِ۔ أمۍ آسہٕ أتھۍ لونٛچہِ منٛز تھایمَژ 2 رۄپیہِ۔ 2 رۄپیہِ۔ دوٚپنَس، "محمد علی، لٔجیا دٮ۪د، یِم 2 رۄپیہِ کیٛاہ بچے خُمسٕچ، یِم تہِ کیٛاہ بہٕ دِژَتھ اِمامَس؟" بیٚیہِ کٔڑِن چندٕ منٛزٕ پارچہِ زٕ، تٲریٖخ لیکھان 4 رۄپیہِ لَوٕ ہن یِم تہِ، مُشکِلن 4 رۄپیہِ، 4 دِرہم۔ دوٚپنَس، یِم پرچہِ، یِم دَجہِ ہنہٕ زٕ چھےٚ، یِم تہِ چھے خُمسٕچ۔ مگر یہِ آیہِ کٔرٕن تلاوت، شاید یہِ آیہِ چھےٚ دلالت کران۔ بہٕ وَنہٕ نہٕ، تٲریٖخن چھُنہٕ نقل کوٚرمُت۔ خۄدا نخواستہٕ کانٛہہ دَپہِ، خبر کٲنٛسہِ بٔڑۍ بوہنہِ ما ترٛوو أمِس اَسُن اَتھٮ۪تھ، ہاں، 2 رۄپیہِ، دَجہِ زٕ۔ ہاں، أمۍ کوٚر یہِ آیہِ تلاوت، "إن الله لا يستحيي من الحق"۔ خۄداوندِ کریٖم چھُنہٕ حقس نِش حیا ویا کران۔ مےٚ چھُ یُتُے تہٕ مےٚ اوس یُتُے مال، اَتھ کیٛازِ؟ یہِ اوس مےٚ خۄدا صٲبُن حق، بہٕ کَرٕ یِژٕے ہن ادا۔ یُتُے مےٚ اوس، بہٕ دِمہٕ تیُتُے، ییٚلہِ نہٕ مےٚ اوس، بہٕ کَتہِ دِمہٕ؟ ہاں، یہِ دیُتُن ہُمِس جواب، شاید یہِ لفظ چھُ مےٚ باسان کِنایہِ۔ کیٛازِ یُس کَتٮ۪تھ ما چھُ بوٚڑ مۄہنیو کانٛہہ اوسمُت، ییٚمۍ 2000 جامہٕ آسن دِتمٕتۍ، یا 1000 جامہٕ آسہِ دِتمٕتۍ، ییٚمۍ زَن، ہاں، 2000 دینار آسن، تٔمِس کیٛاہ کھسن 2 رۄپیہِ نکھس؟ ہاں، تٔمِس باسیو یہِ۔ أمۍ دوٚپ، مےٚ چھُ پوٚترا یُتُے تہٕ دوٚپنَس، ہے موجی، ییٚتہِ یوٗت تہٕ چانہِ 2 رۄپیہِ تہٕ چانہِ زٕ دَجہِ تہِ۔ محمد علی گوٚو، یہِ ووت حجس، انشاءاللہ، ییٚلہِ حج کوٚرُن تہٕ آو مدینہ منور۔ وۄنۍ چھِ دَپان امام پرٛژھو، اَتہِ چھِ حضرت امام جعفر صادق علیہ السلام بیٛاکھ نیٚچوٗ، تٔمِس چھُ ناو عبداللہ افتح۔ أمۍ چھےٚ گٔدیٛاہ ؤدیٛاہ سجٲومٕژ، أمۍ چھُ تھوٚومُت توٚت کاہو چالوٗ، أمۍ چھِ ایجنٹ تھٲومٕتۍ، جناب، پٔکِو سا، ہے، امام ہسا، ہاں، یُس اصلی امام، أمِس چھَنہٕ یہِ پریشٲنی آسان، ہاں، یُس یہِ نقلی چھُ آسان، یہِ دَپان کُنہِ پٲٹھۍ گوٚژھ مُریٖد، أمۍ چھِ آسان نفر تہِ تھٲومٕتۍ، یا 10 شان گوٚو پتہٕ، تۄہہِ تہِ مےٚ وَلا وۄنۍ مُریٖد أنِو سا یوٗرۍ۔ أمۍ اوس توٚت کہوہ تھوٚومُت چالوٗ، جناب علی نیوٗکھ، دوٚپمَس، ہے، کیٛاہ سا؟ دوٚپُن، آگہٕ دَپٮ۪ن، ہے، آگہٕ چھُنہ یہِ، اَتہِ وٕچھِن گٔدیٛاہ ؤدیٛاہ، واو، پھۄکھ کھٲرِتھ بَجنا۔ یہِ بیوٗٹھ أمِس پٮ۪ٹھ، أمِس چھُنہ گَرِکٮ۪و دیُتمُت، یہِ چھُ أمِس دَپان، یہِ کَتہِ روزان پوٚژھ؟ کٲشِر پٲٹھۍ سا، ہے، یہِ کَتہِ روزان پوٚژھ؟ أمِس چھُنہ دوٚپمُت، سا ؤنی تورے، ژٕ کَتیُک چھُکھ، ژےٚ کیٛاہ چھُے ناو؟ أمِس دوٚپ، أمۍ دوٚپ، او، وَتھ ڈٔج الگ، وَتھ ڈٔج۔ أمِس چھُ گۄڈَے بُزرگو تھٲومٕژ یہِ ؤنِتھ، ہے، یہِ ؤنی۔ أمۍ دوٚپ، دوٚپنَس، جناب، بہٕ حظ روزان نَیہِ شپور۔ کر اوٚنمُت تشریٖف؟ حجس اوسکھٕ؟ دوٚپُن، اہن حظ جناب، حج کوٚرُم تہٕ۔ اچھا، وۄنۍ کر چھُ واپس گژھُن؟ دوٚپنَس، جناب، مےٚ دوٚپ، آگس کرو سلامہ ولامہ تہٕ پتہٕ گژھو۔ آ، تتہِ ؤنۍ زٮ۪کھ، دٔپۍ زٮ۪کھ، امام صادق سُنٛد نیٚچوٗ چھُ عبداللہ افتح، سُے چھُ۔ دوٚپنَس، جناب، ژٕ کیٛاہ حظ چھُکھ وَنان، یورٕ گژھُنٕے؟ مگر أنٛدٕرۍ کِنۍ چھِ دَپان، ہتا، مے چھُ گرِکیو وَدَر کینٛہہ ووٚنمُت، ژٕے چھُکھ کیٛاہ تام بدلٕے دٲن وَنان۔ ہاں، وۄنۍ چون کہوٕ۔ دوٚپُن، شُکُر خۄدایَس کُن، گۄڈَے گوٚو آشکار، نَتہٕ کیٛاہ سا گژھٕ ہا بہٕ ذلیٖل تہٕ خوار، پتہٕ اوسُم حساب دیُن، بہٕ کیٛاہ کرٕ۔ تہٕ مۄخصر، وۄنۍ چھُنہ کہوٕ چھُ حلال کرُن، پٔتۍ پٔتۍ درٛاو، اتھس کٔرنس کٲشِر پٲٹھۍ مۄنیا وۄنیا تہٕ درٛاو بندے خۄدا پٔتۍ پٔتۍ۔ ہُمِس باسیو نا، مُریٖد چھُ خاص، یہِ نہ ژلہِ نہٕ وۄنۍ کینٛہہ۔ ادٕ کیٛاہ، ییٚلہِ یہِ نٮ۪بر درٛاو، یہِ چھُ دپان، خۄدایا، بہٕ کتھ مُصیبتس آسہٕ ہا نہٕ۔ کٲشِر پٲٹھۍ چھِ أسۍ ونان، دپان، پننیو گۄنہو مۄکلاو، لُکہٕ ہٕنٛدۍ گۄناہ چھِنہٕ دِوان مۄکلنہٕ۔ أمِس چھُنہ لُکہٕ ہُنٛد بار کھوٚتمُت، دوٚپُن، بہٕ اوسُس پانہٕ یَلَے، مگر لُکہٕ ہُنٛد مال چھُ۔ ہے، میون جان فدا امام موسیٰ کاظم علیہ السلام۔ امام موسیٰ کاظم چھُ گرے، أمۍ کوٚر غلامس حال، تُلا یوٗرۍ یہِ۔ مولا ووٚنمَے یا زٕ کیٛازِ؟ دوٚپمَس، فلٲنۍ جایہِ چھُ کوٗنس پٮ۪ٹھ جوان اکھ، سُہ چھُ بِچور گرفتارِ بلا گوٚمُت۔ تٔمِس گژھ دَپُس، محمد علی، سُہ چھُ ییٚمہِ خالقتہٕ، ناو وَنُس۔ دَپُس، محمد علی، یُس ژٕ ژھاران چھُہن، بہٕ سوزسَے۔ صلوات حظ سوٗزِو بر محمد وآل محمد۔ حسن، یہِ ترِ تِمنٕے فِکرِ، یہِ چھُس بہٕ عام مثال وَنان، ییٚلہِ کانٛہہ راوان چھُنہ مدیٖنَس منٛز یا مکس منٛز یا کربلاہَس منٛز، ییٚلہِ گٲنٛٹہٕ جورٕ آسہِ قٲفلہٕ نِش ژھٮ۪ن گژھان، زبان تہِ چھِ آسان درٛامٕژ پھٔٹِتھ، أچھَن چھُ آسان گاش۔ پتہٕ ییٚلہِ تٔمِس کٲشُر آلو چھُنہ گژھان، تٔمِس چھُ باسان آسمان ووٚتھ ہیٚرے، زٔمیٖن سۭتۍ کھۄرو تَلہٕ، بہٕ کَتہِ اوسُس، یہِ کیٛاہ، یہِ کُس معجزہ گوٚو؟ یِتھَے پٲٹھۍ باسیو علی محمدس ترٛٹھٕے ؤژھ پٮ۪ٹھ، یہِ کیٛاہ دٔلیٖلا گٔے؟ ییٚلہِ ناو تہِ گوٚس، أمۍ دوٚپ، یہِ کُس کَتھ، مےٚ کُس زانہِ ییٚتہِ؟ دوٚپنَس، ہے، ییٚمۍ حظ یُس ژٕ ژھاران چھَن، بہٕ سوزسَے۔ دوٚپُن، الحمدللہ، یہِ چھِ اَکھ علامات یۄس مےٚ گرِکیو ؤنۍمٕژ چھِ۔ یُتھُے ووت امام موسیٰ کاظمس درس سلام کٔرٕن، امامن کوٚر تبسم۔ دوٚپنَس، محمد علی، قہوٕ نہ چیٚیہِ تہٕ، تٔژ قہوٕ نہ چیٚیہِ تہٕ کٲشِر پٲٹھۍ۔ ہاں، مولا، ژٕ حظ چھُکھ بہتر زانان، ووٚنمَے حظ زُو۔ دپان، یِم تہِ مےٚ گرِکیو بُزرگو علامات ٲسۍ وٕچھمٕتۍ، تِم تمام علامات لٔبۍ مےٚ امام موسیٰ کاظمنہِ پیشٲنی پٮ۪ٹھ تابان تہٕ نبہٕ نبہٕ کران۔ صلی اللہ۔ وۄنۍ چھُس بہٕ استادے۔ امامن فرموو، تھٲیِو تشریٖف۔ یُتھُے مےٚ بیوٗٹھ، دوٚپُن، بوز، یِم تہِ 1400 جامہٕ چھِ، فلٲنۍ دِتی 50، فلٲنۍ دِتی 30، فلٲنۍ دِتی 34، فلٲنۍ دِتی 12، فلٲنۍ دِتی 10۔ أمۍ دیُت 1400 جامن مےٚ اتھس پٮ۪ٹھ۔ وُنہِ چھُس بہٕ بیہنَے کٲشِر پٲٹھۍ، ہاں۔ أمۍ دیُت مےٚ یِمن حساب، دوٚپُن، تِم نیٖزِ واپس، تِم چھی نہٕ میانہِ امامتٕکۍ قٲیِل، تِم چھِ میٲنِس بٲیِس امام انان۔ پتہٕ یِم 50,000 درہم چھِ، فلٲنۍ سٕنٛدۍ چھِ أکِس ٹھیلہِ منٛز 500، بیٚیِس منٛز چھِ 1000، بیٚیِس منٛز چھِ 4000، بیٚیِس منٛز چھِ 8000، یِمن 50,000 10,000 درہمن تہِ دیُت أمۍ حساب، ٹھیلہٕ چھِنہ وۄنۍ مےٚ ییٚتہِ، دوٚپُن، تِم تہِ نیٖزِ واپس۔ 20,000 درہمن تہِ دیُتُن حساب، تِم کٔمۍ سٕنٛدۍ؟ دوٚپُس، تِم تہِ نیٖزِ واپس۔ دوٚپُن، مگر تِم بُجہِ ہٕنٛزٕ 2 رۄپیہِ، تِم دَجہِ ہٕنٛزٕ 2 دِ یوٗرۍ، سۄ چھےٚ میٲنۍ معتقد، سۄ چھےٚ مےٚ امام مانان۔ دَپان، مےٚ گٔے عجیٖب حالات، کلہٕ پیٚٹھۍ گوٚو کتھ۔ امام سُنٛد یہِ وَنُن، اکھ اکھ کلام چھُ وَنان، میٲنِس دِلس چھُ خوٗنہٕ سۭتۍ یہِ لیکھنہٕ یِوان۔ أمۍ یُتھُے مےٚ یِم 2 رۄپیہِ کَجہِ، بیٚیہِ یِم دَجہِ ہٕنٛزٕ 2 امام سٕنٛدِس دستِ مُبارکس منٛز ترٛایَم۔ امامن پٔر یِہوٚے آیت، یۄس بُجہِ پٔر دِنہٕ وِزِ، دوٚپُن، "ان اللہ لا یستحیی من الحق۔" مےٚ دوٚپ، خۄدایا، أمِس بُجہِ تہٕ أمِس امامس کوتاہ چھُ پانہٕ ؤنۍ رٲبطہٕ؟ یۄسے آیہِ بُجہِ پٔر تَمہِ ساتہٕ، سۄے پٔر امام موسیٰ کاظمن رٹنہٕ وِزِ۔ صلوات پٔرِو۔ محمد و آل محمد۔ دَپان عجیٖب حالت گٔے۔ وۄنۍ کٔژ دِژٕ بُجہِ؟ 2 رۄپیہِ دِژَن نا؟ دوٚپُن، علی محمد علی، مولا، ووٚنمَے یا زُو۔ دوٚپنَس، یہِ چھے ٹھیٖل، یَتھ منٛز چھے 40 رۄپیہِ۔ کٔژ رۄپیہِ؟ یِم دیٖزِ میانہِ طرفہٕ بُجہِ۔ یورٕ کٔژ سوزَس بُجہِ؟ امامن کٔژ سوزَس؟ یہِ ہوو پریکٹیکل امام موسیٰ کاظم۔ اگر ہا ژٕ خُمُس دِکھ، ژٕ دِکھ اورٕ 2، بہٕ دِمے یورٕ 40، أکِس أکِس دِمے 20 20 اضافہٕ۔ اَمہِ کھۄتہٕ ہٮ۪کَے دِتھ، مگر کم سے کم دِمے أکِس درہمہِ دِمے 20 درہمہٕ واپس، یہِ نہٕ ژےٚ تصورٕے ٲسی۔ بُجہِ اوسا تصور یہِ سوزِ مےٚ اورٕ، بُجہِ سوزٕ حقہِ خۄدا۔ امامن دوٚپُس، بہٕ دِمے ژےٚ یورٕ 40۔ دوٚپنَس، محمد علی، یاد تھٲیزِ، یہِ بُڑ، ییٚلہِ ژٕ واتکھ فلٲنۍ دۄہ نیرکھ ژٕ ییٚتہِ، فلٲنۍ دۄہ واتکھ گرٕ، یِم مُشکلات گژھنے وتہِ منٛز، پرواے بٔرزِ نہٕ کینٛہہ، فلٲنۍ وقتہٕ واتکھ ژٕ گرٕ۔ تمہِ پتہٕ روٗزی یہِ بُڑ 21 دۄہن زندٕ۔ کٔژن دۄہن؟ 21 دۄہن۔ دٔپزٮ۪س، یِمو 40 درہمو منٛز 16 درہم پانس پٮ۪ٹھ خرٕچ کرنہٕ یِمن 21 دۄہن، 24 درہم تھاونہِ کفنہٕ تہٕ دفنہٕ باپتھ۔ یہِ کوٚرُس گۄڈٕنیتھ امام موسیٰ کاظم یہِ وصیت۔ بیٚیہِ دوٚپنَس، بیٛاکھ ٹھیلہٕ نہ تُجِن، دوٚپنَس، یہِ چھُے کفن، یہِ اوس حلیمہ سلام میانہِ بیٚنہِ میانہِ باپتھ ووٚنمُت، میانہِ باپتھ کفن تیار، یہِ کفن ترٛٲوزِ أمِس بُجہِ میانہِ طرفہٕ۔ اللہ اکبر، تُہۍ کٔرِو انداز، یہِ ترٛٲوزِ أمِس بُجہِ میانہِ طرفہٕ کفن۔ دٔپزٮ۪س، امام موسیٰ کاظمن سوٗزٕے سلام۔ اللہ اکبر، حجتِ خدا ییٚلہِ أکِس کورِ سلام سوزِ، تُہۍ کٔرِو انداز، یہِ کوٗر کتھ مرحلس چھِ وٲژمٕژ، کوتاہ رٲبطہٕ چھُ أمِس امامس سۭتۍ۔ اتہِ ما ونٕنۍ یہِ چھےٚ زنان، اتہِ ما ونٕنۍ یہِ چھِ مۄہنیو۔ ہاں، من عمل صالحا من ذکر او انثی، یُس تہِ عملِ صالح کرِ، سُہ مرد ٲسۍتن یا زنان ٲسۍتن، وہو مومن، خدا صٲبُن کُلی قانوٗن، یُس تہِ عملِ صالح کرِ، سۄ زنان کٔرۍتن یا مرد کٔرۍتن، امام چھُ پرٛٮ۪تھ أکِس پٮ۪ٹھ نظر تھٲیِتھ، ہاں، فرمون، وہو مومن فلنحیینہ حیاتا طیبہ، تٔمِس چھُس بہٕ حیاتِ طیبہ، پاک تہٕ پٲکیزٕ زندگی عطا کران۔ ولنجزینہم اجرہم باحسن ما کانوا یعملون۔ خدا صٲب دپان، تیوٗت اجرا چھُس دِوان، یہِ نہٕ تٔمِس تصورٕے چھُ آسان، تہِ چھُس بہٕ یورٕ پتہٕ بیٚیہِ عطا کران۔ یہِ چھُ خداوندِ کریم سُنٛد قاعدے کُلی۔ أمِس بُجہِ اوس نہٕ تصورٕے، امام سوزِم 40 درہم، مےٚ یورٕ 2 سوزٕ، امام سوزِم 40، امام سوزِم کفن۔ تمہِ کھۄتہٕ بوٚڑ۔ دوٚپنس، امامن دٔپزِ، تٔمۍ دوٚپُے، امامن دوٚپُے سلام۔ بیٚیہِ دٔپزٮ۪س، بُجی، آگن فرمووُے، پرواے بٔرزِ نہٕ کینٛہہ، امام موسیٰ کاظم وٲتی پانے جنازس۔ تُہۍ کٔرِو انداز، امام موسیٰ کاظم وٲتی پانے جنازس۔ تٲریٖخ چھُ نقل کران۔ وۄنۍ ییٚمہِ ساتہٕ محمد علی درٛاو، دپان، امام موسیٰ کاظمس، وۄنۍ چھِ مےٚ سوالات دِنۍ۔ سوال ٹھیلہٕ چھُنہ وۄنۍ مےٚ ییٚتہِ، مےٚ ہیٚتۍ سوال پِلناو۔ آگن دوٚپ، یِمن کیٛاہ چھُے کرُن سوال؟ مےٚ دوٚپمَس، یِمن حظ اوس جواب۔ دوٚپُن، یِمن چھِ مےٚ راتھ شامنس مۄکلومُت جواب لیکھِتھ۔ ٹھیلہٕ چھُنہ مےٚ یَتھِ۔ امام دپان، راتھ شامنس چھُ مےٚ یِمن سارنٕے جواب مۄکلومُت۔ ہاں، بہٕ چھُس مُژراوان، پرٛٮ۪تھ کُنہِ چھُس وٕچھان امام موسیٰ کاظمُن سوالس جواب تہِ تہٕ مۄہر تہِ کٔرِتھ۔ ہاں، تُہۍ کیٛاہ چھِو، امام کس چھِ ونان؟ یہِ حجتِ خدا کس چھِ ونان؟ فرمان محمد علی، برابر درٛاس، بہٕ ووتُس گرٕ۔ ییٚلہِ گرٕ ووتُس، یِم وٕچھِم سٲری بے دیٖن، یِم عبداللہ افتہ سٕنٛدِ امامہٕ تہِ۔ یِمن دِتِم یِم پونٛسہٕ تہِ واپس، یِم جامہٕ تہِ واپس۔ مےٚ دوٚپ، گٔژھِو یو، امام نہ چھُنہٕ، بُجہِ ہٕنٛز بُڑ آیہِ۔ دوٚپُن، محمد علی، ووٚنمَے یا زُو، اکھ گوٚژھ میون ٹھیٖکٕے۔ مےٚ دوٚپُس، ہے، آگر، ہے، ووٚنمَس حظ زُو، آگن سوٗزا مےٚ سلام نا، بُجہِ ہُنٛد اعتقادات۔ ہے، ؤنۍمَس سا پنٕنۍ جوٲنی، ہے، لوٚج سا میون آے فدا، تٔمۍ سوٗزا مےٚ سلام۔ دوٚپنَس، 40 پونٛسہٕ تہِ سوٗزنا، کفن تہِ سوٗزنا، ہتا لوٚگ سا میون زُو فدا۔ ہے، تٔمِس چھےٚ مےٚ نظر، مےٚ پٮ۪ٹھ نظر۔ بیٚیہِ کیٛاہ وَنَے؟ دوٚپنَس، اچھا، جنازس تہِ یِما پانَے؟ اَسا ووٚنمَس، زُو گوٚو جنازس یِیَم۔ دَپان، برابر گٔے یِمَے 21 دۄہ، اَمہِ بُجہِ کوٚر وفات۔ دَپان، یِہوٚے کفن وولُم أمِس، أمِس بُجہِ وولُم یِہوٚے کفن۔ اَمہِ پَتہٕ چھُس أنٛدرٕ نٮ۪بر کران، خدایا کجا مدینہ۔ مدینہ، کجا نیشاپور، کر یی یا موسیٰ کاظم علیہ۔ أنٛدرٕ نٮ۪بر چھُس کران، تامتھ گٔیَم نظر بیابانس کُن، وٕچھان چھُس گُرِس پٮ۪ٹھ چھُ امام دوان، دوان گرد و غبار مٔنٛزۍ۔ یُتھُے نظر پیٚیَس، دوٚپُن، محمد علی، ژےٚ تہِ گٔیا اعتقادس خلل؟ ژےٚ دوٚپُے نا وۄنۍ امام موسیٰ کاظم واتہِ پانے جنازٕ۔ امامن مۄکلوو جنازٕ کٔرِتھ، أمِس بُجہِ مۄکلووُن جنازٕ کٔرِتھ۔ دوٚپُن، محمد علی، میانٮ۪ن شیعن ؤنۍ زِ، دٔپۍزٮ۪کھ، ییٚمِس تہِ ییٚمِس بُجہِ ہُنٛد ہیوٗ اعتقاد آسہِ، یۄس تہِ أمِس بُجہِ ہِنٛز ہِش عمل آسہِ، وقتہٕ کِس امامس چھُ وٲجِب بنان تس سٕنٛدِس جنازس منٛز آسہِ شرکت کران۔ خدا پھٔلرٲونو، حضرت زہرا روزنو رٲضی انشاءاللہ۔ یہِ کٔرٕم از مقدمٲتی کتھ، مےٚ دوٚپ توتہِ کم سے کم، یہِ ہنن گٔژھ انسانس تٲریٖخ روزٕنۍ زندٕ۔ آیا یہِ چھا اسہِ قرآن مجید کہِ طرفہٕ تہِ، اہلِ بیتن ہٕنٛز سیرت تہِ، پریکٹیکلن اہلِ بیت، انشاءاللہ ادامہٕ دِمو اتھ بحثس۔ خدایا قسم چھِ حضرت زہرا سٕنٛدِ عظمت، خدایا سانٮ۪ن گۄنہن کر تہٕ گُزران، سانٮ۪ن مالٮ۪ن ماجٮ۪ن ہٕنٛدٮ۪ن سہو خطہن تہِ کر تہٕ گُزران۔ پروردگارا، یِم تہِ یتھ لول بران چھِ، وٕچھنہٕ رٔنٛگۍ، بوزنہٕ رٔنٛگۍ، یِنہٕ رٔنٛگۍ، خرٕچ کرنہٕ رٔنٛگۍ، حضرت زہرا سُنٛد سے واسطہٕ دِوان۔ خدایا، تِہنٛدِ خانہٕ کٔرۍزٮ۪کھ آباد، تِمن سارنٕے کر ایٖمانِ کٲمِل، صحتِ کٲمِل کٔرۍزٮ۪کھ عطا۔ پروردگارا، تِہنٛدِس مالس جانس روٗزِ برکت عطا کران۔ پروردگارا، پننہِ عظمتُک تہٕ جلالتُک چھُے قسم، تِمن سارنٕے کٔرۍزِ ایٖمانِ کٲمِل، صحتِ کٲمِل کٔرۍزٮ۪کھ عطا۔ پروردگارا، بحقِ زہرا، یِمن نہٕ اولاد، تِمن کر اولادِ صالح نصیب۔ یِمن اولاد عطا چھِتھ کٔرمٕتۍ، تِم رٔچھتکھ از ہر بلا۔ پروردگارا، یہِ جماعت تہِ رٔچھتن از ہر بلا۔ سالِ آیندٕ کٮ۪ن دۄہن پٮ۪ٹھ واتناو تہٕ بصحیح سلامت۔ اسلامس دِ فتح تہٕ نصرت تہٕ کامیٲبی کر تہٕ عطا۔ یتھ جایہِ تہِ مسلمان مومن مصیبتن منٛز گرفتار، خدایا جلدی کر تہٕ خلاص تہٕ آزاد۔ ظلم ظٲلم کرتن فنا۔ بالخصوص امریکہ جنایت کارٕچ حکومت اسرائیل ہٮ۪تھ کرتن نیست نابود۔ پروردگارا، ایرانس تِمن حضرت آیت اللہ سیستانی، حضرت آیت اللہ العظمیٰ سید خامنہ ای، خدایا، باقی مرجع ہٮ۪تھ، علماء ہٮ۪تھ رٔچھزٮ۪کھ از ہر بلا۔ روز بروز کرتکھ فتح تہٕ ایٖمانِ کٲمِل عطا۔ پروردگارا، بحقِ زہرائے مرضیہ سلام اللہ، سانٮ۪ن گۄنہن کر تہٕ گُزران، سانٮ۪ن مالٮ۪ن ماجٮ۪ن ہٕنٛدٮ۪ن سہو خطہن تہِ کٔرۍزِ گُزران۔ پروردگارا، واریاہ چھِ در نظر بیمار، گامہٕ شہر بیمار، ہسپتالن منٛز بیمار، یتھ علاقس منٛز بیمار، بیمار دارو چھُ التماسِ دعا کوٚرمُت۔ خدایا، حسین زہرا سے شفیع تہٕ وسیلہٕ نا۔ خدایا، تِمن سارنٕے بیمارن کر شفایہِ کٲمِل عطا۔ تِہنٛدِ پاس سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کر پننہِ لطفُک دوا۔ پروردگارا، یِم گُزریمٕتۍ ذٲکر زوار، عٲلم فٲضِل، سید سادات، مومن مومنات، یِمن جمعہن جمٲژن، مجالس اہلِ بیت، محافل اہلِ بیتن منٛز حٲضِر ٲسی سپدان، از ذکور اناث، از سامعین قارئین، خدایا، تِم نیتکھ پننِس جوار، تِم سٲری کرتکھ غریقِ بحرِ رحمت۔ حاضرن ہٕنٛدۍ اموات، اسلاف، اقارب، احباب، سٲنۍ استاد تازٕ مرحوٗمین، یِم جمٲعتہِ ہٕنٛدۍ اموات تہِ کرتکھ داخلِ جنت، با اہلِ بیت علیہ السلام تہٕ والسلام کرتکھ محشوٗر۔ پروردگارا، سون امام کرتن سانہِ عہدِ ظہوٗر، تٔمۍ سٕنٛدِ دیٖدارٕ سۭتۍ کر سانہِ چشمہٕ پُر نوٗر۔ بحق ثواب الفاتحہ۔ بسم اللہ الرحمن۔